اللهم أخلص نياتنا لوجهك الكريم. رب يسر ولا تعسر وتمم بالخير. اللهم اهدنا وسددنا واجعلنا من الذين يستمعون القول فيتبعون أحسنه. أما بعد، قال الله تعالى في كلامه المجيد: وما خلقت الجن والإنس إلا ليعبدون. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالنيات، وإنما لكل امرئ ما نوى. اللہ رب العالمین سُنٛد چھُ فضل، کرم اور تمام تعریف چھِ تٔمۍ سٕے رب العالمینس کُن، یُس وحدہ لا شریک چھُ، ییٚمۍ رب العالمینن اَسہِ پننہِ فضلہٕ سۭتۍ ییٚتھنس وٕنکیٚنس جمع گژھنُک توفیق عطا کوٚر۔ ابتداہس اندرٕے منٛگو اللہ تعالیٰ ہس دعا کہ اللہ تعالیٰ دِیِن اَسہِ ثابت قدمی۔ اور اَمہِ پتہٕ یہِ کینٛژھا أسۍ ییٚتھسن بوزو، یہِ کینٛژھا أسۍ ییٚتھسن ہیٚچھو، تتھ پٮ۪ٹھ دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ اور بیٚیہِ ٲسِن بیش بہا درود و سلام بر ذات اقدس جناب محمد صلی اللہ علیہ وسلم، یِہنٛدِ ذٔریعہٕ اللہ رب العالمینن یہِ دین مبین اَسہِ تامتھ واتنوو اور اَمہِ پتن گٔے أسۍ مشرف با اسلام اور وٕنکیٚنس چھِ أسۍ پنُن پان بحیثیت مسلمان لبان۔ سون ییٚتھسن جمع گژھنُک مقصد، یوٚتامَتھ نہٕ أکِس اِنسانَس مقصد پتہ آسہِ کِہیٖنۍ، توٚتامَتھ یۄس زَن تٔمۍ سٕنٛز زندگی چھِ، توٚتامَتھ یُس زَن تٔمۍ سُنٛد یَتھ دُنیاہَس اندر پَنٕنۍ زندگی بسر کَرٕنۍ چھِ، تَتھ چھَنہٕ کٕہٕنۍ تہِ وُقت۔ تِتھَے پٲٹھۍ وٕنکیٚنَس گٔے أسۍ ییٚتھسن جمع اور أسۍ چھِ أکِس خاص مقصد خٲطرٕ ییٚتھسن جمع گٔمٕتۍ۔ غالباً مےٚ چھِ اُمید کہِ تۄہہِ آسہِ پتہ کہِ موضوع کیٛاہ چھُ۔ اگر نہٕ تۄہہِ پتہ چھِ کینٛہہ کہِ موضوع کیٛاہ چھُ، تُہنٛدِ یاد دہٲنی خٲطرٕ وَنہٕ بہٕ، یُس زَن سانہِ أزچہِ ییٚمہِ مجلس ہُنٛد موضوع چھُ، سُہ چھُ کہِ أسۍ کِتھ کٔنۍ کرو دیٖنس تہٕ دُنیاہس اندر اکھ میانہ روی اختیار، اعتدال اختیار۔ اور اگر بہٕ اردو پٲٹھۍ ونہٕ، تیٚلہِ گوٚو یہِ دین اور دنیا میں توازن قائم کرنا۔ اور اگر أسۍ انگلش پٲٹھۍ أسۍ ونو اتھ، تیٚلہِ گوٚو یہِ creating balance between دین and دنیا۔ یُس یہِ موضوع چھُ، یہِ چھُ واریاہ زیادٕ اہمیتُک حامل موضوع۔ کیازِ؟ تہِ لگہِ تۄہہِ وٕنۍ پتہ، ییٚمہِ ساتن أسۍ امِچ اہمیت وٕچھو کہِ یُس زن یہِ موضوع چھُ، اسہِ کیٛاہ ضروٗرت پیٚیہِ یہِ موضوع اختیار کرنٕچ، کہِ أسۍ ہسا چھُ اعتدال کرُن کتھ درمیان؟ دیٖنس تہٕ دُنیاہس درمیان۔ گۄڈٕ پرٛژھٕ ہا بہٕ تۄہے یہِ سوال، کیٛاہ چھُ باسان تۄہہِ، کیٛاہ ضروٗرت پیٚیہِ اَسہِ یہِ موضوع اختیار کرنٕچ کہِ أسۍ ہسا چھِ دُنیاہَس تہٕ دیٖنَس کَرٕنۍ بیلنس؟ اَسہِ ہسا چھُ پَنُن دیٖن تہٕ پَنُن دُنیا یِکوَٹہٕ پَکناوُن۔ ؤنِو سا، یہِ چھُنہٕ جمعہ کینٛہہ۔ ہاں، ماشاء اللہ، تُہُنٛد ڈِسپلن وٕچھِتھ گوٚوُس بہٕ واریاہ زیادٕ خۄش۔ البتہ یُتھُے بہٕ یورٕ سوال کرٕ، تَتھ چھُ جواب دیُن۔ ییٚمِس جواب پتہ آسہِ، سُہ وَنہِ۔ ؤنِو سا، کیٛاہ ضروٗرت پیٚیہِ اَسہِ یہِ موضوع اختیار کرنٕچ؟ تۄہہِ چھا باسان یہِ چھُ پٔزۍ پٲٹھۍ ریلیونٹ؟ کٲشُر چھا سارنٕے سمجھ یِوان؟ تیٚلہِ چھُ ٹھیٖک۔ مےٚ دوٚپ، ہاں، کیٛاہ چھُ باسان تۄہہِ، کیٛاہ ضروٗرت پیٚیہِ اَسہِ یہِ موضوع اختیار کرنٕچ؟ وٕچھِو سا، اَسہِ سارنٕے چھِ پَتہ، أسۍ چھِ یہِ دُنیا، یَتھ دُنیاہَس اَندَر چھِ أسۍ پَنٕنۍ لمحات گُزاران، اور اَمہِ پَتہٕ چھُ اَکہِ وقتہٕ یہِ دُنیا اَسہِ ترٛاوُن، اور تَمہِ پَتہٕ چھُ اَسہِ، یعنی یُس زَن یہِ دارِ فانی چھُ، یہِ ترٛٲیِتھ چھُ اَسہِ دارِ آخرتَس کُن کوچ کرُن۔ مگر اگر اکھ انسان یُس أمۍ سُنٛد مقصد چھُ یتھ دُنیاہس اندر یِنُک، اگر أمِس سُہ مقصد مٔشِتھ گوٚو اور امہِ پتن گوٚو یہِ دُنیا بٔزۍ، أمۍ کوٚر پنُن پان دُنیاہس حوالہٕ اور امہِ پتن گوٚو أمِس سُہ مقصد مٔشِتھ، ییٚمہِ مقصد خٲطرٕ أمۍ سٕنٛز تخلیٖق اللہ تعالیٰ ہن کٔرمٕژ چھِ۔ امہِ پتن لبہِ یہِ پنُن پان آخرتس اندر خسارس اندر۔ تتھ برعکس چھُ بیٛاکھ اکھ شخص، ییٚمۍ شخصن ییٖژاہ ایگزیجریشن چھِ کٔرمٕژ کہِ تٔمۍ چھُ یہِ دُنیا مٔشرٲوِتھ ژھُنمُت۔ تٔمِس چھِ وَنان، "ژٕ کماو"، دَپان چھُ، "مےٚ کَتھ کیُتھ چھُ، مےٚ چھُ آخرت ضروٗرت۔" تٔمِس چھِ وَنان، "ژےٚ چھِ مٲلِس ماجہِ خدمت کَرٕنۍ"، دَپان، "مےٚ کَتھ کیُتھ چھُ، مےٚ چھُ صرف نٮ۪ماز پَرنہِ، مےٚ چھُ نوافل پَرنہِ، مےٚ چھُ مسجد منٛز بِہُن، مےٚ چھُ گۄپھ رَٹٕنۍ، مےٚ چھُ فلٲنۍ چیٖز کَرُن۔" اور دُنیاہَس سۭتۍ بے رغبتی اَمہِ لحاظہٕ کَران کہِ سُہ چھُ دُنیاہَس، اوس دُنیا اَکہِ لحاظ حقیٖر زانُن، لیکن سُہ چھُ دُنیاہَس پَسہِ پُش ترٛٲیِتھ پَنُن پان الگ تھلگ کَران۔ اور اَمہِ پَتہٕ چھُ دَپان، "مےٚ تہٕ دُنیاہَس چھُنہٕ واٹھ کِہیٖنۍ تہِ۔" یِم دۄشوے شخص، یُس مےٚ گۄڈٕنیُک تہِ ووٚن اور یُس مےٚ دوٚیِم تہِ ووٚن، ہاں، اگر أسۍ وَنو کہِ یُس زَن یہِ دوٚیِم شخص چھُ، کُنہِ حدس تام اگرے یہِ فرائضن پٮ۪ٹھ اوس عمل کران، اگرے یہِ دیٖنٕکۍ یِم زَن احکامات اوس تِمن پٮ۪ٹھ اوس عمل کران، لیکن تیٚلہِ تہِ ژھُن أمۍ پَنُن پان کیٛاہ کٔرِتھ؟ الگ تھلگ کٔرِتھ۔ یُس یہِ دُنیہٕچ زندگی چھِ، یہِ گژھِ أمۍ سٕنٛدِ خٲطرٕ کٹھِن، یہِ گژھِ واریاہ مُشکِل أمۍ سٕنٛدِ خٲطرٕ۔ اور یُس یہِ گۄڈٕنیُک شخص اوس، ییٚمہِ پَنُن دُنیا سورُے آباد کوٚر، دُنیا بٔزۍ چھُ گوٚمُت، تٔمۍ ژھُن پَنُن آخرت گوٲیِتھ۔ لیکن یِم زَن سٲنۍ سلف الصالحین ٲسۍ، یا اگر أسۍ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز زندگی مبارک وٕچھو، تِہنٛزِ زندگی مبارکہ اندر چھُ اَسہِ لبنہٕ یِوان کہِ تِہنٛز یۄس زَن مبارک زندگی ٲس، تتھ منٛز اوس اعتدال۔ تُہۍ وٕچھِو، نبی آخر الزمان صلی اللہ علیہ وسلم ہس ہِوۍ عبادت گُزارٕے اوس نہٕ کانٛہہ، ییٚلہِ زَن کہِ تِمن متعلق اوس رب العالمیٖنن واضح طور فرمومُت کہِ تۄہہِ حظ کوٚر رب العالمیٖنن پٔتمٮ۪ن برونٛٹھمٮ۪ن سٲرسٕے تُہنٛدِس چھُ رب العالمیٖنن مغفرت کوٚرمُت۔ تَمہِ باوجوٗد ٲسۍ رسول اکرم صلی اللہ علیہ وسلم دۄہس اندر کم و بیش تہٕ 70 لٹہِ یا 70 کھۄتہٕ زیادٕ لٹہِ استغفار کران۔ اور تتھ برعکس، یہِ گوٚو یِہنٛز عبادت۔ اتھ برعکس ییٚلہِ یِہنٛدۍ معاملات ٲسۍ وٕچھان پننٮ۪ن یارن دوستن سۭتۍ، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن سۭتۍ، پننٮ۪ن ہمساین سۭتۍ، اور یہِ حال اوس یہِ کہِ یِم ایذا ٲسۍ دِوان، تِمن سۭتۍ تہِ ٲسۍ یورٕ یِم بہتر احسن طریٖقس اندر پیش یِوان۔ گوٚو، اسلام تہِ چھُ اَسہِ اینکریج کران، رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز زندگی مبارک تہِ چھِ اَسہِ اینکریج کران کہِ اَسہِ چھُ دیٖنس تہٕ دُنیاہس کیٛاہ کرُن، اعتدال سان دۄشوے چیٖز پکناوٕنۍ۔ اکھ مُسلمان، اکھ اِنسان یُس زن بحیثیت مُسلمان پنُن پان لبان چھُ، تٔمۍ سٕنٛز زندگی گژھِ نہٕ زٕہٕنۍ تہِ أکسٕے ایکسٹریٖمس کُن گژھٕنۍ کِہیٖنۍ تہِ۔ نہ گژھِ یہِ پنُن پان صرف تہٕ صرف دُنیا بٔزۍ کرُن، اور نہ گژھِ یہِ پنُن پان الگ تھلگ تھٲیِتھ صرف تہٕ صرف دپہِ کہِ مےٚ چھُ دیٖنٕے ہوت پکناوُن۔ وۄنۍ گژھِ تۄہہِ یہِ واضح، یہِ دیٖنٕے ہوت پکناوُن کیٛاہ گوٚو۔ یُس یہِ نفر چھُنہ آسان، یُس یہِ وَنان چھُ بظٲہِر کہِ بہٕ چھُس دیٖنٕے ہوت پکناوان، یہِ چھُنہٕ دیٖنٕچ خدمت تہِ آسان کران کِہیٖنۍ تہِ۔ کیٛازِ؟ دیٖن چھُ أمِس وَنان، ہمساے گوٚو نہٕ یُتُے ہوت کہِ یُس تۄہہِ گرس لرِ چھُ گرٕ آسان، یہِ چھُ ہمساے۔ نہ، بلکہِ ییٚتھس چھُو تۄہہِ بِہِتھ، یُس تۄہہِ بیٛاکھ طالبہِ علم چھُ لرِ، یہِ چھُ تُہُنٛد ہمساے۔ گاڑِ منٛز ٲسِو تُہۍ، یُس تۄہہِ لرِ سیٖٹس چھُ بِہِتھ، یہِ چھُ تُہُنٛد ہمساے۔ کلاسس منٛز ٲسِو تُہۍ، یُس تۄہہِ کلاس میٹ چھُ لرِ بِہِتھ، یہِ چھُ تُہُنٛد ہمساے۔ أمۍ سُنٛد چھُ حقوٗق۔ یِم حقوٗق تہِ گژھن نہٕ پامال گژھٕنۍ۔ ییٚمہِ ساتہٕ اکھ اِنسان پنُن پان الگ تھلگ چھُ ژھٕنان کٔرِتھ، یہِ چھُ یِم حقوٗق تہِ ژھٕنان کیٛاہ کٔرِتھ؟ پامال۔ گوٚو، أمِس نِش چھُنہٕ اعتدال آسان کِہیٖنۍ تہِ۔ اَمہِ پتہٕ أسۍ وٕچھو وۄنۍ گۄڈٕنِچ آیہ مُبارکہ یۄس مےٚ تۄہہِ برونٛہہ کنہِ تِلاوت کٔر، تۄہہِ سارنٕے آسہِ یاد۔ اگر بہٕ وۄنۍ تۄہہِ پرٛژھٕ، یہِ کَمہِ سورہ مُبارکٕچ چھِ، اور مےٚ چھِ اُمید اِنشاء اللہ تۄہہِ سارنٕے آسہِ یاد۔ یہِ چھُ سورہ ذاریات، یُس زَن سورہ نمبر چھُ 51، آیت نمبر چھِ 56۔ کیٛاہ چھُ وَنان رب العالمین؟ "وما خلقت الجن والانس الا ليعبدون۔" اَسہِ کٔرۍ نہٕ جِن تہٕ اِنسان پٲدٕ کِہیٖنۍ تہِ، مگر کٔرۍ صرف اللہ تعالیٰ سٕنٛز عبادتہٕ خٲطرٕ پٲدٕ۔ ماشاء اللہ۔ بارک اللہ فیکم۔ وٕچھ تو وۄنۍ، یُس یہِ آیہِ مُبارکہ چھُنہ، اَتھ آیہِ مُبارکہس منٛز چھِ أسۍ وٕچھان اکھ لفظ۔ کیٛاہ چھُ؟ "إِلَّا لِيَعْبُدُونِ"۔ تِم کٔرۍ اللہ رب العالمیٖنن صرف پٲدٕ اللہ تعالیٰ سٕنٛز عبادت خٲطرٕ۔ عبادت کتھ چھِ أسۍ ونان؟ ہاں، ؤنِو سا۔ ماشاء اللہ۔ بیٚیہِ یورٕ چھا کانٛہہ؟ ماشاء اللہ۔ اتھ چھُ ابن تیمیہ فرماوان، کیٛاہ ونان؟ "اسم جامع لكل ما يحبه الله ويرضاه"۔ یہِ ہسا چھُ اکھ جامع اسم۔ ٹھیٖک چھا؟ لِكُلِّ، پرٛٮ۪تھ کانٛہہ سۄ کٲم، پرٛٮ۪تھ کانٛہہ سُہ چیٖز، ما يحبه الله، یتھ اللہ تعالیٰ پسند چھُ کران، محبت یتھ سۭتۍ اللہ رب العالمین چھُ کران، ويرضاه، بیٚیہِ چھُ امہِ سۭتۍ اللہ رب العالمین کیٛاہ گژھان؟ رٲضۍ گژھان۔ من الاقوال، کمہِ کمہِ منٛز؟ من الاقوال، یہِ کینٛژھا أسۍ ونان چھِ، چاہے أسۍ سۄ کتھ چھا کران، ذکر و اذکار چھا کران، یِم سارے اعمال یِم أسۍ قولی اعمال چھِ، تِمو منٛز تہِ تِم یتھ سۭتۍ اللہ رب العالمین محبت چھُ کران اور ییٚمہِ سۭتۍ اللہ رب العالمین رٲضۍ چھُ گژھان۔ والافعال، اور بیٚیہِ کیٛاہ؟ افعالو سۭتۍ، کامیو سۭتۍ۔ الظاهرة والباطنة، یِم زن ظٲہری آسن، اقوال یِم ظٲہری آسن، یعنی یِم تۄہہِ یِژھ پٲٹھۍ بہٕ وٕنکیٚس کتھ چھُس کران، یہِ چھُ ظٲہر، اور ییٚمہِ ساتہٕ بہٕ أنٛدٕرۍ کِنۍ ذِکِر کرٕ، یہِ کیٛاہ چھُ؟ باطن۔ یِتھے پٲٹھۍ افعال، بہٕ چھُس وٕنکیٚنس ییٚتھَس ایکشن کران، بہٕ چھُس تۄہہِ برونٛہہ کنہِ کھڑا ییٚتھَس، یہِ چھُ میون ظٲہر۔ اور کینٛہہ افعال چھِ آسان، یِم کیٛاہ چھِ آسان؟ افعالِ باطنہ، یعنی اللہ رب العالمینس چھُس بہٕ کھوژان۔ بہٕ کٔمِس چھُس کھوژان؟ سُہ چھُ صرف مےٚ پتہ، بیٚیہِ اللہ رب العالمینس پتہ، تۄہہِ چھَنہٕ پتہ۔ اس لیے چھُ یہِ باطن، یہِ چھُ أنٛدروٗن یِوان۔ مےٚ کٔمِس سۭتۍ چھُ اُمید؟ یہِ چھُ صرف اکھ بہٕ زانان، بیٚیہِ میون رۄب زانان۔ اَوَے چھُ یہِ باطنہ۔ چاہے بہٕ ظٲہری طور چھُسا ہاوان بہٕ کٔمِس چھُس کھوژان، مےٚ کٔمۍ سٕنٛز چھِ اُمید، یا بہٕ باطنی طور چھُسا ہاوان، تِم سارے اعمال، یِم تہِ اَتھ اندر اعمال یِن، یِم سٲری اعمال ییٚمہِ سۭتۍ اللہ رب العالمین رٲضۍ گژھِ اور اللہ رب العالمین آسہِ یِمن محبت کران، یِم سارے یِن کَتھ اندر؟ عبادتس اندر۔ وۄنۍ ما چھِ عبادت یِژٕے؟ أسۍ چھِ کٲنٛسہِ وَنان کہِ عبادت کیٛاہ گٔے؟ تِم چھِ وَنان عبادت ہسا گٔے نٮ۪ماز، عبادت گوٚو سجدٕ، عبادت گٔے روزٕ۔ ہاں، یِم چھِ عبادت، مگر یُتُے چھَنہٕ عبادت کِہیٖنۍ تہِ۔ بلکہِ کٔژ چیٖز تھٲیِو تُہۍ یاد؟ ژور چیٖز، ژور قٕسمہٕ عبادت چھِ اَسہِ نِش۔ گۄڈٕنٮ۪تھ چھِ قولی عبادت، یُس تُہۍ کَمہِ سۭتۍ چھِ کران؟ زیٚوِ سۭتۍ، یۄس أسۍ وَنان چھِ، قول یُس أسۍ بولان چھِ، اَتھ اندر کیٛاہ کیٛاہ یی؟ ذِکر و اذکار، دُعا یی اَتھ اندر، تِلاوتِ قرآن یی اَتھ اندر، یا کٲنٛسہِ سۭتۍ رٕژ کَتھ کَرٕنۍ یی اَتھ اندر، کٲنٛسہِ رٕژ ترغیٖب دیُن یی، یہِ تہِ کَتھ اندر یی؟ عبادتس اندر۔ قولی عبادت۔ دوٚیِم گٔے فعلی عبادت۔ تُہۍ چھِو نماز پران، ٹھیٖک چھا؟ تُہۍ چھِو سجدٕ کران، یہِ چھُ سورُے کَتھ اندر یِوان؟ فعلی عبادتس اندر۔ اَمہِ پتن گوٚو مالی عبادت۔ مالی عبادت کۄس گٔے؟ تُہۍ چھِو زکوٰۃ دِوان، تُہۍ چھِو صدقہٕ خیرات کران، ٹھیٖک چھا؟ اَمہِ پتن چھِ قلبی عبادت، یۄس دِلہٕ سۭتۍ یِوان چھِ کران۔ کۄس عبادت چھِ دِلہٕ سۭتۍ یِوان کرنہٕ؟ کۄس؟ بیٚیہِ؟ بیٚیہِ؟ قلبی عبادتس اندر چھِ خاص ترٛےٚ یِوان، خاص یِم زن تۄہہِ یاد تھٲیِو، ہاں، یِم تہِ چھِ۔ مثال، گۄڈٕنیُکُے یی تتھ اندر محبت، اللہ تعالیٰ سُنٛد محبت۔ دوٚیِم یی تتھ اندر اللہ تعالیٰ سُنٛد خشیت، اور ترٛیٚیِم یی تتھ اندر اللہ تعالیٰ سٕنٛز اُمید۔ یِم کیٛاہ چھِ؟ یِم چھِ قلبی عبادت۔ اور یِتھَے پٲٹھۍ تُہٕنٛدِس دِلس اندر ایمان آسُن کہِ اللہ تعالیٰ چھُ اکھ، تُہٕنٛدِس دِلس اندر ایمان آسُن کہِ پیغمبر آخر الزمان صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ سوٗزمٕتۍ کٔرمٕتۍ آخری پیغمبر۔ یِتھَے پٲٹھۍ باقین پیغمبرن پٮ۪ٹھ یِم زن اَسہِ ایمانٕکۍ چھِ ارکان پتہ چھِ۔ ٹھیٖک چھُ۔ اَمہِ پتن گوٚو، أسۍ چھِ آمٕتۍ عبادتہٕ خٲطرٕ پٲدٕ کرنہٕ۔ اور ییٚمہِ ساتہٕ أسۍ پتہٕ یہِ چیٖز وٕچھان چھِ، گوٚو تیٚلہِ چھُ اَسہِ سارنٕے پٮ۪ٹھ لازم کہِ أسۍ گژھو موحد آسٕنۍ۔ کیٛاہ گژھو آسٕنۍ؟ موحد۔ اور موحد کُس آسہِ؟ یُس مانان آسہِ کہِ عبادت چھِ کرٕنۍ صرف کٔمۍ سٕنٛز؟ اللہ رب العالمین سٕنٛز، یُس وَنان آسہِ افراد اللہ تعالیٰ بالعبادہ، کہِ اللہ تعالیٰ چھُ زانُن کُن؟ عبادتس اندر۔ وۄنۍ وَنہِ تۄہہِ کانٛہہ کہِ عبادت، مثال، ہے، بہٕ کَتہِ چھُس أمِس سجدٕ کران، بہٕ چھُس دُعا منٛگان۔ تُہۍ کیٛاہ ؤنِو؟ تُہۍ ؤنِو، تُہۍ چھِو وَنان غلط، یہِ تہِ چھِ عبادت، سجدے ہوت چھُنہٕ عبادت۔ اَوَے چھِ ہُم ژور چیٖز یاد تھاوٕنۍ ضروٗری۔ پٔکِو برٛونٛہہ۔ گوٚو، اَسہِ آو سمجھ کہِ سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ۔ یہِ چھُ سانہِ زندگی ہُنٛد مقصد، یہِ چھُ سانہِ یَتھ دُنیاہَس اندر یُس أسۍ یہِ وقت گُزاران چھِ، اَمیُک مقصد چھُ یِہوٚے، وما خلقت الجن والانس الا لیعبدون۔ اکثر چھِ أسۍ یہِ سوال کران کہِ سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ أسۍ گژھو نہٕ یہِ مقصد وۄنۍ مٔشراوٕنۍ۔ اگر نہٕ آز ییٚمہِ مجلس منٛز نیٖرِتھ کِہیٖنۍ تہِ تۄہہِ یاد روزِ، مگر ییٖژاہن گژھِ یاد روزٕنۍ۔ The purpose of our life is to worship Allah سبحانہ و تعالیٰ alone. اَسہِ چھُ صرف تہٕ صرف عبادت کرٕنۍ کٔمۍ سٕنٛز؟ رب العالمین سٕنٛز۔ اَمہِ پتہٕ وٕچھِو سا، اللہ رب العالمین چھُ سورہ قصصس اندر فرماوان، وابتغ فيما آتاك الله الدار الآخرة ولا تنس نصيبك من الدنيا۔ سورہ قصص، آیت نمبر 77۔ اللہ تعالیٰ چھُ فرماوان کہِ تُہۍ کٔرِو طلب، یہِ کینٛژھا اللہ تعالیٰ ہن تۄہہِ دیُت، تَمہِ سۭتۍ کٔرِو تُہۍ طلب پنُن آخرتُک گرٕ۔ یُس آخرتُک گرٕ چھُ، سُہ کٔرِو تُہۍ طلب کَمہِ سۭتۍ؟ یہِ کینٛژھا تۄہہِ اللہ تعالیٰ ہن دیُت۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، دُنیا چھُ اَسہِ کماوُن، دُنیاہَس اندر چھِ أسۍ آمٕتۍ کیٛاہ کماونہِ؟ آخرت کماونہِ۔ لیکن سۭتۍ چھُ وَنان اللہ رب العالمین، ولا تنس، مگر یِنہٕ ژےٚ مٔشِتھ گژھی کیٛاہ چیٖز؟ نصيبك من الدنيا، یہِ چانہِ خٲطرٕ چھُ اللہ رب العالمینن یَتھ دُنیاہَس اندر تھوٚمُت۔ سمجھ آوا؟ وٕچھِو کیٛاہ گوٚو۔ مثال، اَسہِ آو سمجھ کہِ سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ۔ سانہِ زندگی ہُنٛد مقصد چھُ صرف تہٕ صرف رۄب سٕنٛز عبادت کرٕنۍ۔ وۄنۍ چھُ یَتھ آیہِ مُبارکس اندر اللہ تعالیٰ وَنان، ٹھیٖک چھُ، ژےٚ چھُے ییٚتہِ یَتھ دُنیاہَس اندر آخرت کماوُن، ژےٚ چھُے آخرتُک گرٕ بناوُن، مگر یہِ کینٛژھا رب العالمینن ژےٚ یَتھ دُنیاہَس اندر عطا چھُے کوٚرمُت، تَتھ منٛز یہِ کینٛژھا چون چھُ، خیال چھُ اَتھ پٮ۪ٹھ تھاوُن، تَتھ منٛز یہِ کینٛژھا چون چھُ، سُہ چھُے نہٕ ژےٚ مٔشراوُن، سُہ چھُے نہٕ ژےٚ ترٛاوُن، سُہ کٔرۍ زِ اخذ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلبن گوٚو کہِ یہِ کینٛژھا اَسہِ دُنیاہَس منٛز اللہ رب العالمینن حلال طریٖقہٕ عطا کوٚرمُت چھُ، سُہ چھُ اَسہِ کھیوٚن، سُہ چھُ اَسہِ چیوٚن، سُہ چھُ اَسہِ لاگُن، سُہ چھُ اَسہِ کماوُن، سُہ چھُ اَسہِ چھاوُن۔ اگر ژےٚ رب العالمینن استطاعت چھِ دِژمٕژ، ژٕ ہیٚکَکھ جاب کٔرِتھ، ژےٚ چھُے جاب کَرُن، ژےٚ چھُے نہٕ جاب ترٛاوُن۔ اگر ژےٚ اللہ رب العالمینن استطاعت چھے دِژمٕژ، ژٕ ہیٚکَکھ سٹڈیٖز کٔرِتھ، ژٕ ہیٚکَکھ ڈاکٹر بٔنِتھ، ژٕ ہیٚکَکھ انجینئر بٔنِتھ، ژےٚ چھُے بَنُن، ژےٚ چھُے نہٕ سُہ چیٖز ترٛاوُن کِہیٖنۍ تہِ۔ لیکن سۭتۍ چھُے ژےٚ خیال تھاوُن کہِ یہِ دُنیا ییٚتہِ چھُنہٕ روزُن، مےٚ چھُ بیٛاکھ اَکھ گَرٕ، تَمہِ خٲطرٕ چھِ مےٚ تیٲری کَرٕنۍ۔ اور ییٚتیُک یُس زَن مےٚ پٔرپز چھُ، سُہ تہِ گژھِ نیرُن۔ بہتریٖن مُسلمان چھُ سُے، ییٚمِس دۄشوَے چیٖز میلن۔ اگر کانٛہہ اِنسان وَنہِ، دَپہِ، مےٚ چھُنہٕ دُنیا ضوٚرَتھ کِہیٖنۍ تہِ، مےٚ چھُ صرف آخرت ضوٚرَتھ، أسۍ دَپوس، ٹھیٖک چھُ، کِہیٖنۍ پَرواے چھُنہٕ، ژےٚ چھُے آخرت ضوٚرَتھ، ژٕ کَر تَمہِ خٲطرٕ محنت۔ لیکن تٔمۍ سٕنٛدِ کھۄتہٕ بہتریٖن چھُ سُہ شخص، ییٚمِس اللہ رب العالمین دُنیا تہِ دی اور ییٚمِس اللہ رب العالمین آخرت تہِ دی۔ اور ساروی کھۄتہٕ بدتریٖن شخص چھُ سُہ، ییٚمِس اللہ تعالیٰ دُنیا پھِرِ پھِرِ ژھٕنہِ، لیکن آخرت دِیَس نہٕ کِہیٖنۍ تہِ۔ اَمہِ پتہٕ وٕچھِو تُہۍ، اللہ رب العالمین چھُ فرماوان، اللہ رب العالمین چھُ فرماوان سورہ حدیدس اندر، اعلموا انما الحیاة الدنیا لعب ولہو۔ زٲنِو کہِ یۄس زن یہِ دُنیہٕچ زندگی چھِ، یہِ چھِ کھیل تماشا۔ کیٛاہ چھِ؟ کھیل تماشا۔ والدار الآخرة خیر للذین یتقون۔ لیکن یُس زن ٲخرتُک گرٕ چھُ، سُہ چھُ خیر تِہنٛدِ خٲطرٕ، سُہ چھُ بہتریٖن تِہنٛدِ خٲطرٕ، یِم تقوی شعار آسن۔ کیٛاہ آسن؟ تقوی شعار۔ گوٚو، دُنیہٕچ زندگی کتھ سۭتۍ آو کمپیرزن کرنہٕ؟ کھیل تماشا۔ تۄہہِ منٛز ونیا کانٛہہ کیٛازِ؟ بِلکُل۔ کھیل تماشا چھِ أسۍ دۄہے کران؟ نہ۔ گِنٛدنہِ گژھو زیادٕ سے زیادٕ أڑِس گنٹس، گنٹس، 3 گنٹن، 4 گنٹن، الٹِمیٹلی یِمو واپس گرٕ۔ اور یُتھُے ییٚمہِ ساتہٕ أسۍ یہِ گِنٛدان چھِ آسان، یُتھُے گرٕ چھِ واتان، اَمیُک سُہ سورُے مَزٕ چھُ مۄکلان أتتھٕے۔ اَتہِ چھُنہٕ سُہ مَزٕ روزان پَتہٕ۔ یِتھَے پٲٹھۍ یُس زَن تماشہٕ گِری أسۍ کَران چھِ، أسۍ چھِ وٕچھان کانٛہہ چیٖز۔ تۄہہِ وٕچھِو کٲنٛسہِ کانٛہہ چیٖز، یہِ چھُ أچھَن ہُنٛد تماہ روزان کینٛژَن مِنٹَن ہٕنٛدِ خٲطرٕ۔ یِتھَے پٲٹھۍ اگر اِنسان کانٛہہ گۄناہ چھُ کَران، تَمہِ گۄنہُک سُہ مَزٕ، سۄ لذت، سۄ چھِ روزان کینٛژَن سیکنڈَن، کینٛژَن مِنٹَن، مگر تَمیُک سُہ رِگرٛٹ چھُ روزان پَتہٕ وُمرِ۔ تِتھَے پٲٹھۍ دِژ اللہ تعالیٰ ہَن ییٚتہِ تھَسَن مِثال ییٚمہِ دُنیہٕچ، یُس دُنیا أسۍ یوٗت بوٚڑ چھِنہ وٕچھان، یوٗتاہ بوٚڑ کاینات چھُ، اَمِچ مِثال دِژ رب العالمیٖنَن کَتھ سۭتۍ؟ کھیل تماشَس سۭتۍ۔ یعنی کھیل تماشہٕ چھُ کٔژَن تام مِنٹَن ہُنٛد، کٔژَن تام گھنٹَن ہُنٛد پٔہر آسان۔ تِتھَے پٲٹھۍ چھِ یہِ زندگی آخرت کِس مدِ مُقابلَس اندر، یۄس آخرتَس اندر اَسہِ زندگی گُزارٕنۍ چھِ، تَمہِ کِس مدِ مُقابلَس اندر چھِ یہِ زندگی واریاہ کم تہٕ قلیٖل، نہ آسنَس برابر۔ اس لیے گژھِ اکھ مُسلمان یوٗتاہ ہوشیار آسُن کہِ سُہ گژھِ نہٕ پنُن آخرت ییٚمہِ حقیٖر دُنیا خٲطرٕ ضایع کرُن کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ پکوا برونٛہہ؟ اَمہِ پتہٕ چھُ وۄنۍ ساروی کھۄتہٕ اِمپاٹنٹ کتھ، یہِ چھَنہٕ مٔشراوٕنۍ کِہیٖنۍ۔ یہِ ووٚن مےٚ تۄہہِ، یہِ چھُ حدیٖث فرمو کٔمۍ؟ رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ سارنٕے آسہِ یاد، اربعین نوویُک چھُ یہِ گۄڈٕنیُکُے حدیٖث، چھُنہ؟ صحیح بخاریُک تہِ چھُ غالباً یہِ گۄڈٕنیُکُے حدیٖث۔ کیٛاہ چھُ؟ انما الاعمال بالنیات وانما لکل امرئ ما نویٰ۔ یِم زن سٲنۍ اِنٹٮ۪نشنٕز چھِ، یِم زن سٲنۍ اعمال چھِ، سٲنۍ اعمال یِن تولنہٕ کتھ وزنس پٮ۪ٹھ؟ نیت کِس وزنس پٮ۪ٹھ۔ أسۍ آے وٕنکیٚنس یوٚتتھسن، أسۍ بیٖٹھۍ ییٚتہِ وٕنکیٚنس ییٚتتھسن۔ اگر تُہۍ اَمہِ خوفہٕ سۭتۍ ییٚتتھسن ٲسِو کہِ چاہے میم چھا اَسہِ یا چاہے سر چھا اَسہِ ییٚتتھسن، یِم کرن اَسہِ پگاہ بے عزتی، اگر نہٕ أسۍ ییٚتتھس بیٖٹھۍ، تیٚلہِ چھُ یہِ ضایع سورُے۔ لیکن اگر تُہۍ یہِ نیت ہٮ۪تھ ٲسِو ییٚتھسن بِہِتھ کہِ جاے چھِ مُقدس جاے، مسجد چھِ، اور اَمہِ پتن یُس اَسہِ چیٖز بوزُن چھُ، یہِ چھُ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم، اور اَمہِ پتن مِلہِ اَسہِ ییٚتھسن اجر یہِ بوزنہٕ پتہٕ، اگر یہِ نیت چھِ اور اَمہِ پتن گژھو اللہ رب العالمینس قریب، تیٚلہِ چھُ یَتھ اندر اجر عظیٖم۔ تیٚلہِ یُس یہِ تُہۍ پٔہر ییٚتھس گُزٲرِو، یُس یہِ تُہۍ وقت ییٚتھسن گُزٲرِو، یہِ لٔبِو تُہۍ پگاہ قیامتس منٛز إن شاء الله تعالى پننِس اعمالِ حسناتن اندر۔ اور بیٛاکھ خوش قسمتی، بیٛاکھ خوشخبری یَتھ جمٲژ وٕنکیٚنس، أکِس حدیثس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلمو، کہِ روے زٔمیٖنَس پٮ۪ٹھ چھِ ملکَن ہٕنٛز اَکھ جماعت تِژھ آسان، یِم زَن پھیران چھِ آسان، ژھانٛڈان چھِ آسان کہِ کُنہِ جایہِ ما آسہِ کانٛہہ جماعت یۄس اللہ رب العالمین سٕنٛز ذِکِر آسہِ کران۔ اور وٕنکیٚنَس کیٛاہ چھِ أسۍ کران؟ أسۍ تہِ چھِ وٕنکیٚس قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم بوزان تہٕ بوزناوان، ہیٚچھان تہٕ ہیٚچھناوان۔ اور اَسہِ چھِ اُمید کہِ اَسہِ تہِ وَلہِ اللہ رب العالمین سٕنٛز رحمت اور بیٚیہِ یِم رحمتٕکۍ فرشتہٕ رب العالمین اَتھ جمٲژ کُن سوزان چھُ، تِم آسَن وٕنکیٚنَس ییٚتہِ موجوٗد اور اَسہِ گیرا کٔرِتھ، إن شاء الله۔ وۄنۍ چھُ اَمہِ پَتَن ییٖژاہن آیہِ تۄہہِ سارنٕے سمجھ، یوٚتام ما چھُ کنفیوجن کینٛہہ؟ میون ییٚتھَسن کھڑا گژھنُک مقصد چھُنہٕ یہِ کہِ بہٕ آوُس یوٚتھَسن اور اَمہِ پَتَن دِمہٕ بہٕ تۄہہِ گنٹَس پَرٕ بہٕ تۄہہِ واز، تہٕ پَتہٕ ییٚلہِ تُہۍ ییٚتہِ نیٖرِو تہٕ پَتہٕ آسہِ نہٕ کِہیٖنۍ سمجھ آمُت۔ نہ، اَسہِ چھُ دیٖن بنومُت یِہوٚے، ؤلِو بوزو تہٕ نیرو۔ یِتھ پٲٹھۍ تُہۍ کلاسَس منٛز چھِنہ کلاس دِوان ٹیٖچر، تُہۍ مٲنۍتو برابر یہِ چھُ تِتھَے پٲٹھۍ۔ یہِ چھُ برابر تِتھَے پٲٹھۍ وٕنکیٚس کلاس چلان۔ تُہۍ ہیٚکِو کاوُنٹر کوسچن کٔرِتھ، سمجھ آو نہٕ کِہیٖنۍ، سر ییٚتھَس نہ حظ آو نہٕ سمجھ کِہیٖنۍ تہِ، مےٚ ؤنِو حظ۔ ٹھیٖک چھا؟ اور اگر مےٚ کُنہِ جایہِ غلط گژھِ، تھوٚد وۄتھُن، یہِ چھُنہٕ ضروٗری کہِ مےٚ آسہِ سورُے پَتہ۔ ییٚتھَس مےٚ غلط گژھِ، تھوٚد وۄتھُن، نہ حظ ییٚتھَس ووٚنوُ تۄہہِ غلط۔ ٹھیٖک چھا؟ پٔکِو برونٛٹھ۔ وۄنۍ ٲسۍ أسۍ کَتھ کَران، اَصٕل کیٛاہ چھُ سون مقصد؟ ٹاپِک گژھِ نہٕ مٔشِتھ گژھُن کینٛہہ۔ موضوع کیٛاہ سون؟ دین اور دنیا کے اندر توازن یا اعتدال قائم کرنا، creating balance in life, دین اینڈ دنیا۔ وٕچھِو وۄنۍ بیلنس کیٛازِ چھُ میٹر کران۔ یہِ ووٚن مےٚ تۄہہِ گۄڈَے، بیٚیہِ کرو یاد دہٲنی۔ سون غلط اپروچ۔ کیٛاہ مطلب؟ یُس مےٚ تۄہہِ گۄڈٕ تہِ ووٚن کہِ اگر أسۍ ایکسٹریٖمن پٮ۪ٹھ گٔے، مثال، اکھ انسان چھُ زُہد اختیار کران، زُہد چھےٚ سارنٕے پَے، تقویٰ۔ یہِ چھُ تقویٰ اختیار کران، یہِ چھُ رب العالمین سُنٛد خوف اختیار کران، اور یہِ چھُ اتھ اندر گژھان ایکسٹریٖمس پٮ۪ٹھ۔ کوٚت؟ یہِ چھُ صوٗفی بنان۔ صوٗفی چھوا پَے؟ یہِ چھُ پنُن پان صوٗفیتس سۭتۍ جوڑان کہِ وۄنۍ چھُ مےٚ گۄپھِ منٛز بِہُن، وۄنۍ چھُ مےٚ کمرس منٛز، کُٹھِس منٛز بِہُن، بس وۄنۍ چھُ مےٚ یُتُے یوت کرُن، تسبیٖح رٹٕنۍ اتھس کٮ۪تھ تہٕ بِہُن أتی، باقٕے چھِنہٕ مےٚ کٕہٕنۍ تہِ معاملات کرٕنۍ۔ اتھ چھِ ونان زُہدس اندر کیٛاہ کرُن؟ غلو کرُن۔ غلو چھا سارنٕے پَے؟ غلو کیٛاہ گوٚو؟ غلو گوٚو یتھ چیٖزس یُس مقام آسہِ، سُہ تمہِ مقام پٮ۪ٹھ تھوٚد تُلُن اور پتہٕ یا تہِ ہیوٚر کُن والُن، نتہٕ کیٛاہ، غلو گوٚو ہیوٚر کُنُے کھالُن، یہِ ہیوٚر کُنُے کھالُن۔ ٹھیٖک چھا؟ یعنی یُس أمِس مقام چھُ، مثال، یَتھ چیٖزَس چھُ مقام ییٚتہِ تھَسَن، اور اَمہِ پَتہٕ چھُسَن بہٕ تُلان یہِ، یہِ کھالان بہٕ کوٚتتھَس؟ یوٚتھَس۔ سِمپٕل ایٚگزامپٕل، بوٗٹَس کَتہِ تھَس چھِ جاے؟ کھۄرَن منٛز۔ غلو کیٛاہ گوٚو؟ اگر مےٚ یہِ بوٗٹھ تُل تھوٚد، اَمہِ پَتہٕ کَتہِ تھَس تھوٚوُم؟ کَلَس پٮ۪ٹھ۔ یہِ گوٚو غلو۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ زُہدَس اَندَر غلو کیٛاہ گوٚو؟ کہِ بہٕ رَٹہٕ اَکھ گۄپھ، بہٕ بیٚہمہٕ أکِس کُٹھِس منٛز اور اَمہِ پَتہٕ ژَٹہٕ پَنُن پان سٲرسٕے دُنیاہَس نِش۔ اَمہِ پَتہٕ چھُ بیٛاکھ چیٖز یُس أسۍ دُنیا کہِ اعتبار چھِ کَران، تَتھ چھِ أسۍ وَنان غفلت۔ کیٛاہ چھِ وَنان؟ غفلت۔ غفلت مطلب گوٚو دیٖن ترٛاوُن سورُے اَکہِ سایڈٕ، تقویٰ شعٲری، زُہد، یہِ ترٛاوُن سورُے اَکہِ سایڈٕ اور اَمہِ پَتہٕ صرف تہٕ صرف اختیار کَرُن کیٛاہ؟ دُنیا کَرُن اختیار۔ نٮ۪مازَن ہُنٛد حال کیٛاہ چھُ، تہِ نہٕ أمِس پَیی۔ نہ مےٚ چھُ کوچِنٛگ سینٹر گژھُن، صُبحَس چھُ مےٚ 6 بَجہِ وۄتھُن، کیٛازِ کلاس آسہِ 6:15 لوٚگمُت، مگر فجر یہِ چھُ ژھٕنُن ترٛٲیِتھ، اَتھ پٮ۪ٹھ چھُنہٕ پکڑ کِہیٖنۍ تہِ۔ موج گژھِ شُرِس بس سٹینڈ تام سۭتۍ، بسہِ تامَتھ سۭتۍ، کیٛازِ أمِس چھُ سکوٗل گژھُن، لیکن مسجد تام یِیَس نہٕ، درسگاہَس تام یِیَس نہٕ سۭتۍ۔ اَتھ چھِ وَنان غفلت برتٕنۍ، اَتھ چھِ وَنان غفلت برتٕنۍ۔ رٲتۍ راتَس پَرُن، ایٚگزام چھُ پگاہ، مےٚ چھُ پَرُن راتَس اور صُبحَس گژھِ فجر فوت۔ ماہِ رمضان چھُ، ایٚگزام چھُ، بہٕ ہٮ۪کہٕ نہٕ روزدار روٗزِتھ کِہیٖنۍ تہِ، تِکیٛازِ کہِ ایٚگزام چھُ۔ اَتھ چھِ وَنان غفلت۔ یہِ گٔے غفلت برتٕنۍ کہِ تۄہہِ کوٚروٕ پَنُن پان دُنیاہَس حوالہٕ اور اَمہِ پَتَن صرف تہٕ صرف چھُ کیٛاہ؟ دُنیا بٔزۍ گٔمٕتۍ اور آخرت چھُ مٔشِتھ گوٚمُت۔ یا صرف تہٕ صرف رٔٹوٕ تۄہہِ اَکھ گۄپھ، اَکھ کُٹھ اور اَمہِ پَتَن دُنیا مٔشرووُہن سورُے۔ لیکن مُسلمان سُنٛد کیٛاہ گژھِ رویہ آسُن؟ سانٮ۪ن اسلافن ہُنٛد کیٛاہ اوس رویہ آسان؟ سٲنۍ اسلاف ٲسۍ کران کٲم، تِم ٲسۍ دُنیا تہٕ آخرت یِکوَٹَے پکناوان، تِم ٲسۍ اکھ مٔنٛزِم اکھ وتھ کران اختیار۔ تُہۍ چھِو طالبہِ علم سٲری، تۄہہِ طلابِ علمن سمجھاو بہٕ یہِ یِتھ پٲٹھۍ۔ مثال، تُہۍ چھِو پرنہِ گژھان، سکوٗل گژھان، تۄہہِ کیٛاہ چھُو کٔرمٕژ کٲم؟ بیلنس کِتھ پٲٹھۍ وَنو أسۍ؟ تۄہہِ چھِ کٔرمٕژ کٲم، تُہۍ چھِو صُبحَس فجرَس وۄتھان، اَمہِ پَتہٕ چھِو فجر ادا کران۔ فجر ادا کرنہٕ پَتہٕ چھِو تُہۍ قرآنِ کریٖمَس تِلاوت کران، اور قرآنِ کریٖمَس تِلاوت کرنہٕ پَتہٕ، اَمہِ پَتہٕ کوٚر تۄہہِ پَنُن برٛیک فاسٹ، اور اَمہِ پَتہٕ کٔرٕو تۄہہِ پننہِ سکوٗلٕچ تیٲری اور درٛایوٕ تُہۍ سکوٗل۔ دۄہَس دِتِو تۄہہِ کلاس، نٮ۪مازِ ہُنٛد وق ووت، اور اَمہِ پَتہٕ پوٚرُو تۄہہِ نٮ۪ماز سکوٗلَس اندر۔ اور اَمہِ پَتہٕ آیوٕ سکوٗل پٮ۪ٹھ واپس، عصرُک اوس وقت ووتمُت، تۄہہِ کٔر عصر ادا۔ اَمہِ پَتہٕ عصر مۄکلیو، تُہۍ گٔے گِنٛدنہِ اور اَمہِ پَتہٕ گٔے درسگاہ، یا درسگاہ گٔے گۄڈٕ، اَمہِ پَتہٕ گٔے وٕ گِنٛدنہِ۔ اورٕ آیوٕ، مغرب کوٚروٕ ادا۔ مغرب ادا کٔرِتھ آیوٕ، اَمہِ پَتہٕ لٲجوٕ تۄہہِ سکوٗلٕچ کٲم کَرٕنۍ۔ سکوٗلٕچ کٲم مۄکلٲوٕ تۄہہِ، اَمہِ پَتہٕ کوٚروٕ عشاء ادا۔ عشاء کوٚروٕ تۄہہِ ادا، اَمہِ پَتہٕ کھیوٚوٕ تۄہہِ بَتہٕ۔ بَتہٕ کھیوٚوٕ، اَمہِ پَتہٕ وٕچھِو تۄہہِ، وٕنہِ چھُ مےٚ، سَرَن اوس مےٚ ہوم ؤرک دیُتمُت یا کینٛہہ چھُ مےٚ یاد کَرُن، یَتھ تھاوٕ بہٕ گۄڈَے نظر دِتھ۔ اَمہِ پَتہٕ دِژوٕ تۄہہِ یَتھ نظر اور اَمہِ پَتہٕ کوٚروٕ تۄہہِ وضوٗ تہٕ شۄنٛگوٕ تُہۍ۔ کیٛاہ بَڑٕ بہتریٖن چیٖز چھُ۔ تۄہہِ پَکنووُ پَنُن دیٖن تہِ، تۄہہِ پَکنووُ پَنُن دُنیا تہِ۔ وۄنۍ اگرے اَتھ برعکس کَرِ اِنسان، اَمہِ برعکس پَکہِ اِنسان، اگر اَکھ اِنسان اَمہِ برعکس پَکان چھُ، گۄڈٕنیُک یُس زَن أمِس خسارٕ چھُ پٮ۪وان تُلُن، سُہ گوٚو أمۍ سُنٛد دِل چھُ مۄردٕ گژھان۔ کیٛاہ چھُ؟ أمۍ سُنٛد دِل چھُ مۄردٕ گژھان۔ أمۍ سٕنٛدِس دِلس اندر چھُ خشوع خضوع راوان، أمۍ سُنٛد دِل چھُ غفلت برتان ذِکر و اذکار نِش۔ تُہۍ وٕچھزیو، اگر اکھ انسان یہِ چھُ بڑٕ ماینڈ فُل آسان اللہ رب العالمین سُنٛد، یُتھُے وتہِ پکان آسہِ، یہِ چھُ وتہِ پکان پکان تہِ ذِکر و اذکار کران۔ اگر کٲم آسہِ کران، یہِ چھُ تیٚلہِ تہِ کران بسم اللہ، الحمدللہ، ہیٚرِ کھسہِ یہِ پرِ اللہ اکبر، وسہِ یہِ پرِ سبحان اللہ۔ یِتھَے پٲٹھۍ تُلہِ کینٛہہ چیٖز، یہِ چھُ کران بسم اللہ۔ یِتھَے پٲٹھۍ باقٕے باقٕے یِم زَن اذکار چھِ۔ لیکن وۄنۍ یُس یہِ غفلت برتن وول چھُنہ آسان، یہِ چھُ تیٖژاہ غفلت برتان، أمۍ سٕنٛدۍ دُنیہٕکۍ معاملات تہِ چھِ پَتہٕ تِتھ پٲٹھۍ بِکھران یِوان، أمِس چھُنہٕ پَتہٕ دُنیا تہِ اَتھِ لَگان۔ گوٚو گۄڈٕنیُک مرض، گۄڈٕنیُک چیٖز کیٛاہ چھُ گژھان اگر نہٕ بیلنس آسہِ؟ دِل چھُ مۄردٕ گژھان۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ نہٕ دیٖنَس تہٕ دُنیاہَس بیلنس آسہِ کِہیٖنۍ تہِ، اِنسان سٕنٛدۍ یِم زَن اخلاق چھِ، أمۍ سٕنٛدۍ اخلاق چھِ راوان۔ یہِ چھُنہٕ با اخلاق وۄنۍ روزان کِہیٖنۍ تہِ، ییٚمہِ ساتہٕ نہٕ یہِ بیلنس ہٮ۪کان چھُ کٔرِتھ کِہیٖنۍ۔ کیٛازِ اگرے یہِ صرف تہٕ صرف أکِس کُٹھِس اندر بیوٗٹھ، اَمہِ پتہٕ مۄکلے أمِس ہمسایَس سۭتۍ رُت سلوٗک، مٲلِس ماجہِ سۭتۍ رُت سلوٗک، پننِس بٲیِس سۭتۍ رُت سلوٗک، یِم زن وتہِ پکوٕنٮ۪ن سۭتۍ رُت سلوٗک، یہِ مۄکلے، یِم سٲری اخلاق مۄکلے أمۍ سٕنٛدۍ۔ اِوٕن بسا اوقات پننِس گرٕ بٲژس سۭتۍ، پننٮ۪ن گرِکٮ۪ن سۭتۍ تہِ چھُنہٕ یہِ سیوٚد پتہٕ کتھ کران کِہیٖنۍ تہِ۔ یِتھے پٲٹھۍ یُس یہِ شخص چھُ آسان، یُس یہِ اِمبیلنس چھُ کران مارل ایتھِکس أمۍ سٕنٛدۍ، ییٚلہِ یہِ دُنیا بٔزۍ چھُنہ گژھان، أمِس چھُنہٕ پتہٕ اَتھِ یِوان لۄکُٹ کیٛاہ گوٚو، بوٚڑ کیٛاہ گوٚو۔ یہِ چھُ مٲلِس ماجہِ تہِ نعوذ باللہ لیٚکے تُلان، لیٚکے ترٛاوان۔ یہِ چھُ تِمن سۭتۍ بد کلٲمی آسان کران۔ أمِس چھُنہٕ پَیی آسان زیُٹھ کیٛاہ گوٚو، کوٗنٛس کیٛاہ گوٚو۔ أمِس چھَنہٕ پَیی آسان وَتہِ پَکَن وول یُس یہِ شخص چھُ، مےٚ پَزِ أمِس سلام کَرُن کِنہٕ مےٚ کیٛاہ پَزِ کَرُن۔ یُس زَن أمۍ سُنٛد کیریکٹر چھُ آسان، کیریکٹرُک فقدان چھُ گژھان کَمہِ سۭتۍ؟ ییٚمہِ ساتہٕ نہٕ بیلنس گژھِ کَتھ اَندَر؟ دیٖنَس تہٕ دُنیاہَس اَندَر۔ ساروی کھۄتہٕ اِمپاٹنٹ چیٖز یُس وٕنکیٚنَس أسۍ یَتھ دورَس اَندَر عام چھُ گوٚمُت، اینگزایٹی اینڈ ڈِپریشن۔ پرٛٮ۪تھ کٲنٛسہِ، تُہۍ وٕچھِو، لۄکُٹ شُرۍ بَچہِ چھُ آسان، سُہ تہِ چھُ وَنان، آز مےٚ چھُ گوٚمُت ڈِپریشن۔ المیہ چھُ، یُتُے شخص چھُ آسان، یہِ چھُ وَنان، مےٚ چھُ گوٚمُت ڈِپریشن، مےٚ چھِ گٔمٕژ اینگزایٹی۔ اَتھ کیٛاہ وجہ؟ اَتھ چھُ وجہ یِہوٚے اِمبیلنس۔ ییٚمہِ ساتَن نہٕ، کیٛازِ؟ اِنسان یُس زَن چھُ، یہِ چھُ مُرکب دۄن چیٖزَن ہُنٛد۔ پَے چھا کَمہِ کَمیُک؟ اَکھ چھُ جسم، بیٚیہِ چھُ روح۔ جسمس چھُو تُہۍ غذا دِوان کیٛاہ؟ تُہۍ چھِو کھٮ۪وان چٮ۪وان دۄہس ترٛیٚیہِ لٹہِ، ژورِ لٹہِ، پانٛژِ لٹہِ۔ پننِس سِکِن کِیَر چھُو تُہۍ کِیَر کران، پننہِ پانٕچ چھُو تُہۍ کِیَر کران۔ یہِ چھُ جسم، اَتھ چھُو تُہۍ نشو نما دِوان۔ یُس یہِ ڈِپریشن تہٕ اینگزایٹی چھےٚ نا گژھان، یہِ کَمہِ کہِ وجہ سۭتۍ چھِ گژھان؟ یہِ چھَنہٕ جسمس گژھان، جسم چھُ پتہٕ اَمِکۍ اثرات ہاوان۔ یہِ چھِ گژھان روحس۔ کَتھ چھِ گژھان؟ روحس۔ اور روحس کیٛازِ چھِ یہِ گژھان؟ تِکیٛازِ کہِ اَمہِ کِس روحس چھَنہٕ سُہ چیٖز میلان آسان کِہیٖنۍ تہِ، یُس اَمیُک نشو نما کرِ ہا۔ اور سانہِ روحُک غذا کیٛاہ چھُ؟ ذکر و اذکار، قرآن، تلاوت قرآن، اللہ رب العالمین سٕنٛز عبادت۔ یہِ چھِ سانہِ روحٕچ غذا۔ لُکن سۭتۍ رُت کرُن، لُکن سۭتۍ خۄش خلقی سان پیش یُن، یہِ چھِ سانہِ روحٕچ غذا۔ تُہۍ وٕچھِو، اللہ رب العالمینن کوٗتاہ بہتریٖن نظام چھُ تھوٚومُت۔ سون جسم کتہِ پٮ۪ٹھ چھُ آمُت؟ زٔمیٖن منٛز۔ اور اَمیُک غذا تہِ کتہِ چھُ نیران؟ زٔمیٖن منٛز۔ روح کتہِ چھُ آمُت؟ آسمان پٮ۪ٹھ۔ اور روحُک غذا تہِ کتہِ آو؟ آسمان پٮ۪ٹھٕے۔ یعنی کہِ قرآن گوٚو نٲزِل کتہِ پٮ۪ٹھ؟ آسمان پٮ۪ٹھ، رۄب سٕنٛدِ طرفہٕ۔ اور أمۍ یِہوٚے بنووُن غذا کٔمۍ سٕنٛدِ خٲطرٕ؟ سانہِ روح خٲطرٕ۔ وۄنۍ اگر اَسہِ یہِ روح اَمہِ غذا نِش تھوٚو کیٛاہ؟ الگ تھلگ، اَسہِ دیُت نہٕ أمِس یہِ غذا کِہیٖنۍ تہِ۔ اور حقیٖقت چھِ کہِ اِنسان یُس زَن چھُ، یہِ گژھِ کَمیُک شِکار؟ ڈِپریشنُک شِکار، اینگزایٹی ہُنٛد شِکار۔ اور اَمہِ پَتہٕ چھُ یہِ وٕچھان، فلٲنِس چھُ یوٗتاہ، فلٲنِس چھُ یوٗتاہ، ہُمِس آیہِ مارکس میٛانہِ کھۄتہٕ زیادٕ، ییٚمِس آیہِ مارکس میٛانہِ کھۄتہٕ زیادٕ، تہٕ بہٕ کیٛاہ کَرٕ؟ یہِ چھُ پٮ۪وان أتھۍ سۭتۍ۔ مےٚ گوٚو نہٕ نیٖٹ کالِفاے کِہیٖنۍ، مےٚ گوٚو نہٕ JEE qualify کِہیٖنۍ تہِ، مےٚ گوٚو نہٕ فلٲنۍ ایگزام کالِفاے کِہیٖنۍ تہِ، تہٕ یہِ چھُ أتھۍ سۭتۍ گژھان۔ ییٚلہِ زَن کہِ اگر أمِس پَے آسہِ ہا، وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا، کہِ یُس اللہ رب العالمینَس پٮ۪ٹھ توکُل چھُ کران، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ تِم وَتہٕ کران، یِم نہٕ تٔمِس پَتہ تہِ چھَنہٕ آسان کِہیٖنۍ تہِ۔ وقت چھُ کم، أسۍ پَکو برٛونٛہہ۔ اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ، یُس زَن أسۍ وَنو کہِ اَمِچ کانسِکوینس چھِ، اِمبیلنس ہٕنٛز کانسِکوینس بیٛاکھ اَکھ، سُہ چھُ یہِ چیٖز کہِ اِنسان چھُ عبادتن نِش غفلت برتان، أمِس چھِ عبادت اَتھٕ گژھان، اور بیٚیہِ یِم زَن أمۍ سٕنٛز ریسپانسبلٹیٖز چھِ آسان، یِم أمِس پٮ۪ٹھ ریسپانسبلٹیٖز چھِ آسان، چاہے فیملی ہٕنٛدِ اعتبار چھا ریسپانسبلٹیٖز، چاہے أمۍ سُنٛد ایز اَ سٹوٗڈنٛٹ چھا ریسپانسبلٹیٖز، چاہے أمۍ سٕنٛز ایز اَ ٹیٖچر چھا ریسپانسبلٹیٖز، یا چاہے أمۍ سٕنٛز as a citizen of country چھا یا سٹیٹ چھا أمۍ سٕنٛز ریسپانسبلٹیٖز، یہِ چھُ یِمو نِش تہِ غفلت برتان۔ کیٛازِ یہِ چھُ آسان کَتھ حوالہٕ گوٚمُت؟ یا تہِ دُنیاہَس حوالہٕ گوٚمُت، یا چھُ آسان أمۍ پَنُن پان أکِس کوٗنَس منٛز ترٛوومُت۔ لیکن یُس یہِ منٛزَس چھُ پَکان، أمۍ سُنٛد وٕچھِو تُہۍ، أمِس چھُ اعتدال آسان پرٛٮ۪تھ کُنہِ لحاظ۔ اچھا، وۄنۍ وٕچھ اَسہِ یِم کانسِکوینسز، وۄنۍ کیٛاہ گژھِ سون رویہ آسُن؟ مٔنٛزِم وَتھ۔ ہمیشہِ چھِ اِسلامَن کٔرمٕژ کوٗشِش کہِ اَکھ اِنسان یُس زَن چھُ، یہِ گژھِ ہمیشہِ کۄس وَتھ اختیار کَرُن؟ مٔنٛزِم وَکھ اختیار کَرُن۔ اگر یہِ یُکُن ایکسٹریٖمَس پٮ۪ٹھ گوٚو، یہِ گژھِ اَپٲرۍ تہِ، أمِس یی شیطان پَتہٕ اَمے وَتھٕ، یہِ گژھِ اَمے وَتھٕ گُمراہ۔ اور اگر یہِ یَپٲرۍ یَتھ ایکسٹریٖمَس پٮ۪ٹھ گوٚو، اَپٲرۍ تہِ یی أمِس اَکہِ وقتہٕ شیطان اور یہِ گژھِ اَمے وَتہِ گُمراہ۔ لیکن یُس یہِ منٛزَس چھُ، اعتدال چہِ وَتہِ چھُ پَکان، أمِس چھُنہٕ ہٮ۪کان شیطان گُمراہ کٔرِتھ کِہیٖنۍ تہِ۔ سلف الصالحین یِم زَن سٲنۍ ٲسۍ، تِم کیٛاہ ٲسۍ کَران کٲم؟ تِم ٲسۍ حلال رِزق کَماوان۔ حلال رِزق کَماوان۔ اَمیُک مطلب گوٚو، اگر تُہۍ رٕتۍ پَلو چھِو لاگان، اگر تۄہہِ گٲڑۍ چھِ، اگر تۄہہِ رُت بنگلو چھُ، اگر تۄہہِ عیش و آرام چھُ، یہِ گژھِ آسُن تَمیُک حلال، یہِ گژھِ نہٕ حرام آسُن۔ اگر یہِ حلال اوس، یہِ تہِ بَنہِ تُہنٛدِ خٲطرٕ عبادت، ییٚلہِ تُہۍ پَتہٕ اَتھ زکوٰۃ دِیِو، صدقہٕ و خیرات کٔرِو اَمہِ منٛز۔ یِتھَے پٲٹھۍ رِزقِ حلال اَنُن اور علم حٲصِل کَرُن۔ علم حٲصِل کَرُن، دیٖنُک علم حٲصِل کَرُن، دُنیٲیی اعتبار تہِ علم حٲصِل کَرُن۔ اَکھ مُسلمان گژھِ دیٖنی اعتبار تہِ برونٛٹھ برونٛٹھ آسُن اور یہِ گژھِ دُنیاہکہِ اعتبار تہِ برونٛٹھ برونٛٹھ آسُن۔ اَکھ مُسلمان گژھِ ڈاکٹر تہِ آسُن، یہِ گژھِ انجینئر تہِ آسُن، یہِ گژھِ لائر تہِ آسُن، یہِ گژھِ باقین پروفیشنن اندر تہِ آسُن، مگر یہِ گژھِ بحیثیتِ مُسلمان آسُن تَتہِ۔ اگر نہٕ یہِ بحیثیتِ مُسلمان اوس، یہِ آسہِ انجینئر، یہِ آسہِ بہتریٖن انجینئر، مگر یہِ کرِ گوٹالہ لاسٹس۔ سُہ کٔدل آسہِ پٮ۪وان دۄیہِ دۄہہِ ؤسۍ۔ اگرے یہِ ڈاکٹر اوس، مگر مُسلمان ڈاکٹر اوس نہٕ کِہیٖنۍ تہِ، یہِ وٕچھی نہٕ یُس یہِ پیشنٹ چھُ، یہِ ہا چھِ مےٚ اللہ رب العالمین سٕنٛدِ طرفہٕ آزمٲیش، یا یہِ ہا چھِ مےٚ اللہ رب العالمین سٕنٛدِ طرفہٕ ریسپانسبلٹی۔ یہِ آپریشن آسہِ کرُن گال بلیڈر، یہِ ژھٕنہِ أمِس کِڈنی کٔڑِتھ تہٕ کٕنہِ۔ یا یہِ وَنہِ أمِس، وَنٮ۪س کہِ ہاسپٹلس منٛز کرے نہٕ بہٕ ژےٚ آپریشن کِہیٖنۍ تہِ، بہٕ کرے ژےٚ پرایویٹ کلینکس پٮ۪ٹھ آپریشن۔ ٹھیٖک چھا؟ یہِ کَمہِ کہِ وجہ سۭتۍ گژھِ؟ اگر نہٕ یہِ بیلنس کرِ کِہیٖنۍ تہِ۔ اس لیے گژھِ یہِ کیٛاہ آسُن؟ مُسلمان ڈاکٹر۔ محنت چھِ کرٕنۍ اَمہِ خٲطرٕ۔ بیٚیہِ پننہِ سوسایٹی اندر چھُ ایکٹِو روزُن۔ تُہۍ چھِو یور درسگاہ یِوان، اَمیُک مقصد گژھِ نہٕ یُتُے آسُن، تُہۍ آیوٕ درسگاہ، گرِ درٛایوٕ درسگاہ، آیوٕ، اَمہِ پتہٕ پوٚروٕ تہٕ ؤتھِوٕ تہٕ درٛایوٕ۔ نہ، یہِ تُہۍ ٲسِو ییٚتہِ تھَسن مثال بچہِ 50، بچہِ 60، 60 آسن ییٚلہِ نہٕ کِہیٖنۍ تہٕ کِہیٖنۍ، 10 سکوٗلن ٲسِو تُہۍ گژھان۔ 10 سکوٗلن منٛز آسن تۄہہِ کم سے کم تۄہہِ سۭتۍ 60 60 بچہِ۔ کٔرِو ملٹِپلاے، کوٗتاہ گوٚو سُہ؟ اگر تُہۍ پرٛٮ۪تھ دۄہ اکھ اکھ کتھ ییٚتہِ ہیٚچھِو اور اَمہِ پتہٕ پننٮ۪ن پننٮ۪ن سکوٗلن منٛز پننِس پننِس أکسٕے أکسٕے کلاس میٹس پٔر ڈے تُہۍ یہِ کتھ ؤنِو، کوٗتاہ اجر سۄمبرٲیِو تُہۍ؟ تُہۍ چھِو زانٛہہ یِتھ پٲٹھۍ سونٛچان؟ اَسہِ چھِ صرف پب جی منٛز، پب جی ییٚمہِ ساتہٕ گِنٛدٕنۍ آسہِ، تَمہِ ساتہٕ چھِ أسۍ یِم چیٖز سونٛچان۔ اور ییٚمہِ ساتہٕ ناٹہِ پھٔلۍ آسن سۄمبراوٕنۍ، ییٚمہِ ساتہٕ باقٕے چیٖز آسہِ، سال آسہِ کَرُن، تَمہِ ساتہٕ چھِ أسۍ یِم چیٖز سونٛچان کہِ اگر مےٚ پھلٲنِس دیُت، پَتہٕ دیُتُم پھلٲنِس، پَتہٕ کوٗتاہ گژھِ؟ اعمالِ صالحاتن اندر چھِنہٕ أسۍ یہِ چیٖز وٕچھان۔ تُہۍ وٕچھِو، تُہۍ چھِو مےٚ برونٛٹھ کَنہِ وٕنکیٚس کٔژ؟ لگاو، 60 چھِو تُہۍ وٕنکیٚنَس یا 50 چھِو تُہۍ وٕنکیٚنَس۔ تۄہہِ 50ن برونٛہہ کَنہِ چھُس بہٕ وٕنکیٚس کَتھ کَران۔ اگر تۄہہِ 50ن میٛانیو 10 کَتو منٛز اَکٕے اَکٕے کَتھ روزِ یاد اور پَتہٕ یِہوٚے اَکھ اَکھ کَتھ تُہۍ عملٲیِو، تُہۍ ییٚلہِ تَتھ کَتھِ پٮ۪ٹھ عمل کٔرِو نا، تۄہہِ میلوٕ اجر اِنشاء اللہ۔ اور تُہٕنٛدِ عملہٕ کرنہٕ سۭتۍ میلہِ مےٚ تہِ تَمیُک اجر۔ کوٗتاہ میلیو مےٚ؟ 60ن ہُنٛد اجر۔ وۄنۍ ییٚلہِ تُہۍ 60 نیٖرِو نٮ۪بر، تُہۍ ؤنِو بیٚیہِ أکِس أکِس، اکھ اکھ وۄنۍ 60ن 60ن کٔرِو ملٹِپلاے، کۭتیٛاہ گٔے تِم؟ تِمن میلہِ پنُن پنُن اجر، تِہُنٛد اجر میلوٕ تۄہہِ۔ اور مےٚ میلہِ نہٕ وۄنۍ صرف تُہُنٛدُے یوت اجر، مےٚ میلہِ گۄڈٕ تِمن 60ن ہُنٛد اجر تہِ، یِمن تۄہہِ چھُو ووٚنمُت، اور پتہٕ تُہُنٛد تہِ، پتہٕ گوٚوُم پنُن الگ۔ کوٗتاہ بہتریٖن چھُ سون اسلام۔ تۄہہِ چھا باسان پننیو عملو سۭتۍ گژھو أسۍ جنتس؟ حدیثس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم کہِ کٕہٕنۍ تہِ شخص گژھِ نہٕ جنتس پننہِ اعمالو سۭتۍ، پننہِ کرندٲری سۭتۍ، بلکہِ اللہ رب العالمین سٕنٛدِ فضلہٕ سۭتۍ۔ صحابہو فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ حظ تُہۍ تہِ حظ؟ یعنی مطلب اوس کہِ تُہۍ تہِ ہیٚکِو نا پننیو عملو سۭتۍ جنتس گٔژھِتھ؟ فرمووُکھ، نہ، یوٚتام نہٕ اللہ رب العالمین سُنٛد فضل آسہِ۔ نتہٕ چھِ اَسہِ سارنٕے پتہ، جنتُک دروازٕ یی نہٕ توٚتام یَلہٕ ترٛاونہٕ کینٛہہ، یوٚتام نہٕ رسول اللہ صلی اللہ علیہ وسلم جنتٕکِس دروازس پٮ۪ٹھ واتن۔ وۄنۍ ییٚمہِ ساتہٕ اِنسانَس پتہ چھِ کہِ پننہِ عملہِ سۭتۍ گژھٕ نہٕ بہٕ جنتس، أمِس کیٛاہ پَزِ تیٚلہِ کَرُن؟ أمِس پَزِ پننہِ خٲطرٕ صدقۃ جاریہ بنٲیِتھ تھاوُن۔ کیٛازِ؟ یہِ دُنیا چھُ ترٛاوُن، ییٚتہِ چھُنہٕ سۭتۍ نیُن کِہیٖنۍ تہِ۔ تۄہہِ سارنٕے آسہِ سُہ حدیث مُبارک یاد، ییٚلہِ اکھ اِنسان، اذا مات الانسان، ییٚمہِ ساتہٕ اکھ اِنسان مران چھُ، أمۍ سٕنٛدٮ۪ن سارنٕے عملن ہُنٛد کیٛاہ چھُ گژھان؟ منقطع۔ ترٛےٚ چھِس گژھان سۭتۍ کوٚتام؟ قبرِ تام۔ کیٛاہ کیٛاہ؟ اولاد، بیٚیہِ مال و دولت، بیٚیہِ اعمالِ صالحات یا اعمالِ بد یِم زن آسان چھِ۔ اعمال چھِ أمِس گژھان سۭتۍ توٚتام۔ زٕ چھِ یِوان واپس، کُس کُس؟ أمۍ سُنٛد اولاد چھُ واپس یِوان، أمۍ سُنٛد مال، جاہ و حشمت، یہِ سورُے چھُ واپس یِوان۔ سۭتۍ کیٛاہ چھُ وسان؟ أمۍ سٕنٛدۍ اعمال۔ اور اگر أمۍ صحیح اعمالِ صالحات ٲسۍ کٔرمٕتۍ، تیٚلہِ چھُ یہِ جنتی، تیٚلہِ چھُ یہِ بشارت لبن والیو منٛز۔ اور اگر نعوذ باللہ، اللہ بچٲیِن یتھ جماعتس اور سارنٕے مسلمانن، اگر أمۍ اعمالِ سوء ٲسۍ کٔرمٕتۍ، تہٕ تیٚلہِ چھُ یہِ خسارٕ تُلن والیو منٛز۔ اس لیے امہِ اعتبار گژھو أسۍ سونٛچٕنۍ کہِ اگر أسۍ درسگاہ یِوان چھِ، اگر أسۍ درسگاہس اندر اکھ چیٖز ہیٚچھان چھِ، اکھ آیہ مبارکہ پران چھِ، یہِ کرو کوٗشش حسبِ استطاعت باقین تام واتناونٕچ۔ ٹھیٖک چھا؟ کٔرِوا أزکہِ پٮ۪ٹھ تُہۍ یہِ؟ انشاءاللہ۔ ہاں، یِتھ پٲٹھۍ زن شیخ ابن عثیمین یا ابن باز رحمہ اللہ چھِ، یِم تہِ چھِ یِہوٚے نصیحت کران اَسہِ کہِ وَنان کہِ اکھ مُسلمان یُس زن آسہِ، اکھ مُسلمان گژھِ دۄشوٕنی چیٖزن کمباین کرُن۔ کتھ کتھ چیٖزس؟ یہِ گژھِ آخرتُک محبت اور آخرت خٲطرٕ تگدو یۄس زن چھِ، اتھ تہِ کمباین کرُن، اور بیٚیہِ یہِ کینٛژھا ییٚمہِ چیٖزٕ سۭتۍ دُنیا طلب یِوان کرنہٕ چھُ، ییٚمہِ سۭتۍ دُنیا حٲصِل یِوان کرنہٕ چھُ، تِمن چیٖزن اندر تہِ گژھِ پنُن پان پیش پیش تھاوُن، نہ کہِ پننِس پانس پٮ۪ٹھ ظُلم کرُن۔ گوٚو، اَسہِ چھُ آخرتُک محبت تہِ تھاوُن، اَسہِ چھُ آخرت، یعنی کہِ آخرت زینُن تہِ، لیکن تتھ سۭتۍ سۭتۍ چھُنہٕ دُنیا مٔشراوُن کِہیٖنۍ تہِ۔ اچھا، وۄنۍ وَنہٕ بہٕ کینٛہہ چیٖز جلدی تۄہہِ، ییٚمہِ سۭتۍ تۄہہِ سمجھ یی کہِ تُہنٛدِ زندگی اندر چھا بیلنس کِنہٕ کِہیٖنۍ نہٕ، کِنہٕ تۄہہِ چھِ بیلنسٕچ ضروٗرت۔ گۄڈٕنیُک چیٖز، اگرے تُہۍ سُہ شخص چھِو یُس شخص پننہِ نٮ۪مازٕ مٔشراوان چھُ، دَپان چھُ، "وَلہٕ وٕنہِ پٔرٕکھ بانٛگ، وٕنہِ چھُ سہلٕے، پَتہٕ پَہَم پَرٕ بہٕ نٮ۪ماز۔ وٕنہِ بَجے 4، آز چھُ شام 6:30، 6 بَجہِ تہِ پَرٕ بہٕ نٮ۪ماز۔ وٕنہِ چھُ ٹایم، وٕنہِ چھُ، اورٕ چھِ تۭر، صُبحَس بہٕ وۄتھٕ ژیٖرۍ پَہَم تہٕ پَتہٕ پَرٕ بہٕ نٮ۪ماز۔" اگرے حال یہِ چھُ، اَمیُک مطلب گوٚو، تیٚلہِ چھَنہٕ سانہِ زندگی اندر بیلنس کِہیٖنۍ تہِ۔ اور بیٚیہِ وۄنۍ اگر یہِ نٮ۪ماز پَران چھُ، یہِ چھُ رابوٹ سٕنٛدۍ پٲٹھۍ نٮ۪ماز پَران۔ یہِ آو اورٕ، یہِ چھُ سجدٕ دِوان، وۄتھان، نیران، أمِس چھَنہٕ پَیی آسان بہٕ پَران کیٛاہ چھُس تہٕ بہٕ کَران کیٛاہ چھُس۔ اور أمۍ سٕنٛز مثال چھِ تِژھٕے، یَتھ پٲٹھۍ اللہ رب العالمینن سورہ ماعونس منٛز فرمو، "فویل للمصلین۔" اَتہِ آو نہٕ وَننہٕ کینٛہہ ویل ٲسِن تِمن ہٕنٛدِ خٲطرٕ یِمن نہٕ نٮ۪ماز پٔر، بلکہِ کٕمن آو وَننہٕ؟ "فویل للمصلین"، وٲل ٲسِن کٕمن؟ نٮ۪مازٮ۪ن۔ تۄہہِ چھا سمجھ یِوان؟ کیٛاہ چھُ لیکھِتھ؟ "فویل للمصلین۔" مگر تشریح یۄس زن پتہٕ امہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلمو کٔر، یِم کم چھِ؟ یِم چھِ تِم، امہِ پتہٕ کِسٕے آیہِ مبارکس منٛز چھِ امِچ تشریح تہِ کیٛاہ؟ "الذین هم عن صلاتهم ساہون"، تِم لُکھ یِم پننہِ نٮ۪مازِ نِش بے خبر روٗدۍ۔ رۄبن فرموو نہٕ یہِ کینٛہہ کہِ "الذین هم فی صلاتهم ساہون"، یِم زن پننہِ نٮ۪مازِ منٛز بے خبر ٲسۍ۔ کیازِ؟ بسا اوقات چھُ ہٮ۪کان بشری تقاضہٕ کہِ وجہ سۭتۍ کٲنٛسہِ تہِ نٮ۪مازِ اندر کیٛاہ گٔژھِتھ؟ مشرف گٔژھِتھ۔ اوے چھُنہ سجدہ سہو۔ لیکن ییٚتھس فرموو رۄبن، یِم چھِ پننہِ نٮ۪مازِ نِشی بے خبر، یِمن چھنہٕ پَیی أسۍ کران کیٛاہ ییٚتھس، أسۍ کٔمِس برونٛہہ کنہِ کھڑا، أسۍ پران کیٛاہ اور أسۍ کیازِ چھِ نٮ۪مازِ اندر۔ اور یِتھے پٲٹھۍ اگر تُہۍ نٮ۪ماز ٲسِو وقتاً فوقتاً ترٛاوان، کَمہِ موٗجوٗب؟ گۄڈٕ چھُ کلاس دیُن، گۄڈٕ چھُ، مثال ایگزام چھُ، گۄڈٕ چھُ مےٚ مۄکلاوُن یہِ چیٖز پٔرِتھ، گۄڈٕ پرٕ بہٕ۔ اس لیے پننِس پانس پٮ۪ٹھ چھُ غور و فکر کرنٕچ ضروٗرت۔ دوٚیِم چیٖز، اگر تُہنٛزِ زندگی اندر تلاوتِ قرآن واریاہ کم چھُ، واریاہ کم کیٛاہ مطلب، تۄہہِ چھُ مٔشتھٕے گوٚمُت کہِ قرآنٕچ تلاوت چھِ کرٕنۍ، صرف چھُ جمعہ دۄہ پٮ۪وان یاد کہِ آز چھُ سورہ کہف پرُن اور امہِ دۄہ چھُو تُہۍ قرآن تُلان اتھس کٮ۪تھ، یا صرف چھُ پٮ۪وان کمہِ دۄہ یاد، ماہِ رمضانس منٛز یاد پٮ۪وان، امیُک مطلب گوٚو سانہِ زندگی اندر چھنہٕ تیٚلہِ بیلنس کِہیٖنۍ تہِ۔ اور یِتھَے پٲٹھۍ اگر اِنسان پَنٕنۍ زِندگی صرف تہٕ صرف اَمہِ چیٖزٕ خٲطرٕ گُزاران چھُ کہِ مےٚ گژھِ نوکری میلٕنۍ، مےٚ گژھن رٕتۍ گرٛیڈٕس یِنۍ، مےٚ گژھِ نیٖٹ، JEE، باقٕے چیٖز کالِفاے گژھُن، بہٕ گوٚژھُس یونیورسٹی تام واتُن، بہٕ گوٚژھُس IIT گژھُن، بہٕ گوٚژھُس ایمٕس واتُن، بہٕ گوٚژھُس GMC گژھُن، تیٚلہِ پَزِ أمِس سونٛچُن کہِ معاملہ گڑبڑ ہے۔ بلکہِ اِنسان گژھِ پَنٕنۍ زِندگی گُزارُن کَتھ پٮ۪ٹھ؟ ویلیوٗزَن پٮ۪ٹھ۔ یِم زَن اِسلامِک ویلیوٗز چھِ، تِمَن ویلیوٗزَن تحت پَنٕنۍ زِندگی گُزارٕنۍ۔ اور یِتھَے پٲٹھۍ اگر تُہُنٛد ہم تہٕ غم صرف تُہُنٛد فیوٗچَر چھُ، پگاہ کیٛاہ گژھِ، کٲلۍکٮ۪تھ کیٛاہ گژھِ، پَتہٕ اگر یہِ گوٚو، پَتہٕ اگر ہُہ گوٚو، اگر یُتُے ہوت أتھۍ منٛز چھِ تۄہہِ پَنٕنۍ زِندگی گُزٲرمٕژ، گۄڈٕ چھُس بہٕ یہِ پنٛنِس پانَس وَنان، تَمہِ پَتہٕ چھُس بہٕ یہِ تۄہہِ وَنان۔ اگر مےٚ سۭتۍ یِہوٚے حال چھُ کہِ بہٕ چھُس صرف آسان سونٛچان پَتہٕ کیٛاہ گژھِ، پَتہٕ اگر نہٕ ہُہ گوٚو، پَتہٕ اگر نہٕ یہِ گوٚو، تیٚلہِ چھِ مےٚ ضروٗرت، مےٚ چھُ پنٛنِس پانَس ٹٹولُن کہِ مےٚ چھُ وٕچھُن کہِ میٛانہِ زِندگی اندر چھُنہٕ بیلنس کِہیٖنۍ تہِ۔ اور اَمے وجہ سۭتۍ چھُ پَتہٕ کیٛاہ یِوان، یُس بہٕ وٕنۍ اوسُس وَنان، اینٛگزایٹی، ڈِپریشَن، یِم سٲری چھِ اَمے سۭتۍ یِوان۔ اور اَمہِ خٲطرٕ چھِ اَسہِ آیہِ مُبارکہ یاد تھاوٕنۍ۔ کیٛاہ وَنان اللہ رب العالمین؟ "وَمَن يَتَوَكَّلْ عَلَى اللَّهِ فَهُوَ حَسْبُهُ۔" ییٚمۍ اللہ تعالیٰ ہَس پٮ۪ٹھ کیٛاہ کوٚر؟ توکُل کوٚر، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ کٲفی۔ أتھی منٛز چھُ اللہ تعالیٰ فرماوان، "وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔" اور اللہ تعالیٰ دِیِو تۄہہِ رِزق تِمو وَتو، یِمو وَتو نہٕ تۄہہِ سوٗنٛچمُت تہِ گُمان تہِ آسہِ نہٕ کوٚرمُت۔ کیٛازِ؟ تِکیٛازِ کہِ اللہ تعالیٰ چھُ مُسَبِّبُ الاسباب، اسباب دِنہٕ وول تہِ چھُ سُے، اور رب العالمین چھُنہٕ اسبابن ہُنٛد محتاج کِہیٖنۍ تہِ۔ رب ییٚمِس ییٚمہِ وَتہِ یَژھِ، تٔمِس تَمہِ وَتہِ رِزق عطا، ییٚمِس ییٚمہِ وَتہِ کامیٲبی یَژھِ، تٔمِس تَمہِ وَتہِ کامیٲبی عطا ہیٚکہِ کٔرِتھ۔ مگر شرط چھُ، اِنسان گژھِ مُتقی آسُن، اِنسان گژھِ تقویٰ شعار آسُن۔ یِتھَے پٲٹھۍ اگر اکھ اِنسان یہِ اوس ایروگینٹ اور یہِ اوس صرف شو آف کران، مثال، أمۍ چھِ نٔو گٲڑۍ أنمٕژ لٲگِتھ، آز آو یہِ درسگاہ، آز آو یہِ سکوٗل، اَمہِ پَتہٕ چھُ دَپان سارنٕے، "وٕچھِو، مے یوت چھِ گٲڑۍ، یہِ چھَنہٕ بیٚیہِ کٲنٛسے۔" أمِس چھُ أتھۍ منٛز فخر باسان، أمِس چھُ باسان یہِ چیٖز آسُن کہِ أمِس چھُ پۄشاک لٲگِتھ ساروی کھۄتہٕ بہتریٖن، أمِس چھِ گٲڑۍ گرِ ساروی کھۄتہٕ بہتریٖن، أمِس چھُ گرس اندر چیٖز ساروی کھۄتہٕ بہتریٖن، یا أمِس چھُ I phone اور یہِ چھُ اَمہِ پَتہٕ ہاوان سارنٕے، "وٕچھِو، مےٚ چھُ I phone." اگر أمۍ سٕنٛز زندگی أتھۍ منٛز چھَنا گُزران، أمِس تہِ پَزِ سونٛچُن، بہٕ چھُس نہٕ ٹھیٖک کِہیٖنۍ تہِ۔ اور اَمہِ پَتہٕ وٕنکیٚنُک ساروی کھۄتہٕ بوٚڑ فتنہٕ، سوشل میٖڈیا۔ اگر أمۍ سُنٛد وقت سوشل میٖڈیاہَن کھیوٚمُت چھُ، اگر أمۍ سُنٛد وقت صرف تہٕ صرف صرف چھُ گژھان پب جیَس پٮ۪ٹھ، انسٹاگرامَس پٮ۪ٹھ، یوٗٹیوٗبَس پٮ۪ٹھ، ٹِک ٹاکَس پٮ۪ٹھ یا باقین یِمَن سوشل میٖڈیا ایپسَن پٮ۪ٹھ، اَمیُک مطلبَن گوٚو أمِس پَزِ ٹٹولُن کہِ شیطانَن چھُ یہِ نیوٗمُت پانَس سۭتۍ۔ تِکیٛازِ کہِ یُس زَن زِندگی چھُ، اَمیُک کیلنڈر چھُنہٕ کٲنٛسے نِش۔ اِنسانَس پَزِ اَمیُک خیال تھاوُن۔ اور بیٛاکھ اَکھ چیٖز، اگر اِنسان یِتھۍ دیٖنی حلقات چھُنہٕ اٮ۪ٹٮ۪نٛڈ کَران، یہِ چھُ گژھان سکوٗل، یہِ چھُ گژھان ٹیوٗشَن، یہِ چھُ گژھان باقیَن نِش، یہِ چھُ گژھان گِنٛدنہِ، مگر درسگاہ خٲطرٕ چھُنہٕ أمِس ٹایم کِہیٖنۍ تہِ۔ أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ کہِ أمِس تہِ چھَنہٕ زِندگی اندر بیلنس کِہیٖنۍ تہِ، اور یہِ تہِ گژھِ عنقریٖب، اگر نہٕ أمۍ توبہٕ کوٚر، اگر نہٕ یہِ واپس آو، یہِ تہِ آسہِ خسارٕ تُلن والیو منٛز۔ اور یِتھَے پٲٹھۍ دٔہِم چیٖز، یُس زَن ساروی کھۄتہٕ اِمپاٹنٛٹ چھُ، سُہ گوٚو یہِ کہِ ییٚمہِ ساتَن أکِس اِنسان سٕنٛدِ زِندگی اندر گۄناہ نارملایز گژھن، وۄنۍ آسہِ نہٕ گۄناہ گۄناہ باسان، مٲلِس ماجہِ ہٕنٛز بے قدری کرٕنۍ آسہِ نہٕ گۄناہ باسان، مٲلِس ماجہِ کھرٛیٚکہِ تُلُن، کھرٛیٚکہِ ترٛاوُن، یہِ گۄناہ آسہِ نہٕ باسان۔ موج آسہِ کَتھ وَنان، یورٕ آسان اوس وَنان، "ژےٚ چھے بس یِژٕے فِکرا آسان۔" مول آسہِ وَنان کہِ اور تٔمِس وَنان، "ژٕ چھُکھ خبر کَرُکھ، ژےٚ چھے پَے، مےٚ چھِ پَتہ۔" ییٚمہِ ساتہٕ یِم چیٖز سوسایٹی اندر گژھن، زانُن گژھِ سانہِ کردارُک، سانہِ یُس زَن دیٖن چھُ، اَتھ چھُ فُقدان درٛامُت اور میانہِ جسمہٕ منٛز، میانہِ روحہٕ منٛز چھُ دیٖن درٛامُت۔ سمجھ آوا؟ یِمن چیٖزن چھِ ٹِک کرٕنۍ گرِ۔ بہٕ چھُس اُمید کران کہِ تۄہہِ اندر گژھن نہٕ یِم چیٖز آسٕنۍ کِہیٖنۍ تہِ۔ ہر کانٛہہ وۄنۍ اگر اَسہِ اندر یِم چیٖز آسن، موقعہٕ چھُ وُنہِ تہِ، اَسہِ پزن یِم چیٖز پننہِ پانہٕ منٛز نٮ۪بر کڑٕنۍ۔ لاسٹ کینٛہہ بیٚیہِ 5 منٹ کھٮ۪مہٕ بہٕ تُہنٛدۍ۔ یِمن 5 منٹن منٛز، کیٛازِ وۄنۍ کیٛاہ کوٚر اَسہِ؟ گۄڈٕنیتھ ووٚن اَسہِ کہِ سون مقصد کیٛاہ چھُ۔ دوٚیِم چیٖز وُچھ اَسہِ کہِ اَسہِ وۄنۍ پرابلم کتہِ تھسن چھِ۔ وۄنۍ چھُنہ پرابلم کیٛاہ دیُن؟ سولوٗشن۔ یِتھَے پٲٹھۍ نہ ترٛاوہو، اس لیے وۄنۍ چھُ سولوٗشن ضروٗری۔ وۄنۍ وٕچھو أسۍ پرابلم ہُنٛد سولوٗشن کیٛاہ چھُ۔ پرابلم ہُنٛد سولوٗشن چھُ پرٛٮ۪تھ کانٛہہ چیٖز یُس زن چھُنہ، اگر اَسہِ ڈِسپلن آسہِ، اگر سانہِ زندگی اندر کیٛاہ آسہِ؟ ڈِسپلن آسہِ، أسۍ ہٮ۪کو پرٛٮ۪تھ کانٛہہ چیٖز ایکوایَر کٔرِتھ اور أسۍ ہٮ۪کو پرٛٮ۪تھ کُنہِ چیٖز اندر بیلنس کرٛیٹ کٔرِتھ۔ بور ما گٔیوٕ؟ تھٔکوٕ ما؟ بس، یہِ چھُ لاسٹ وۄنۍ، ییٚمہِ پتہٕ انشاءاللہ مۄکلاوو۔ بوٗزِو سا، یہِ بوٗزِو بڑٕ غور سان، کیٛازِ وُنِس تام بوٗزِو تۄہہِ صرف یِم زن بٮ۪مارِ چھِ اور یُس زن سون مقصد چھُ۔ وۄنۍ چھُنہ بٮ۪مارِ علاج کرُن؟ اگر نہٕ علاج کرو تہٕ تیٚلہِ روٗدِ یِتھَے پٲٹھۍ۔ وۄنۍ چھُ علاج، وٕچھِو سا علاج کیٛاہ چھُ۔ گۄڈٕنیُک علاج چھُ ڈیلی روٹیٖن۔ کیٛاہ؟ یُس تۄہہِ چھُنہ ٹایم ٹیبل بناوُن، واریاہن آسن گرِ ڈایری، مےٚ تہِ چھِ بیگس منٛز اکھ ڈایری۔ ٹایم ٹیبل بناوان کالہٕ پگاہ صُبحس تامَتھ، پتہٕ نہٕ کران فالووٕے۔ أتھۍ چھِ وَنان ڈیلی روٹیٖن۔ کیٛاہ چھِ وَنان؟ ڈیلی روٹیٖن گوٚو یہِ تۄہہِ صُبح پٮ۪ٹھ شام تام چھُو کران، صُبحس وۄتھنہٕ پٮ۪ٹھ شامَس شۄنٛگنَس تام۔ یہِ کینٛژھا تُہۍ کران چھُو، اَتھ چھِ وَنان ڈیلی روٹیٖن۔ ڈیلی روٹیٖن اندر چھُ تۄہہِ تھاوُن یاد گۄڈٕنیُک چیٖز، سُہ گوٚو انما الاعمال بالنیات۔ ییٚلہِ تُہۍ کالچَس شۄنٛگِو نا، اگر تُہۍ شۄنٛگِو کَتھ نیتَس پٮ۪ٹھ؟ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، وضوٗ کٔرِتھ ٲسۍزیو شۄنٛگان، دٔچھنہِ سایڈٕ ٲسۍزیو شۄنٛگان، اللہم باسمک اموت و احیا پٔرِتھ ٲسۍزیو شۄنٛگان، یہِ سورہ فاتحہ پٔرِتھ ٲسۍزیو شۄنٛگان، معوذتین پٔرِتھ ٲسۍزیو شۄنٛگان، سبحان اللہ، الحمدللہ، اللہ اکبر پٔرِتھ ٲسۍزیو شۄنٛگان، اور اَمہِ پَتہٕ پَنُن اَتھٕ بٕتھِس تَل تھٲیِتھ اور اَمہِ پَتہٕ شۄنٛگان۔ اگر تُہۍ یِتھ پٲٹھۍ شۄنٛگِو نا، یہِ تہِ بَنہِ تُہٕنٛز عبادت۔ کیٛاہ بَنہِ؟ یہِ بَنہِ تُہٕنٛز عبادت۔ بیٚیہِ اَکھ چیٖز، تُہۍ شۄنٛگِو ٹایمَس پٮ۪ٹھ۔ تُہۍ ؤنِو، بہٕ شۄنٛگہٕ ٹایمَس پٮ۪ٹھ، صُبحَس وۄتھٕ بہٕ فجرٕ خٲطرٕ۔ اَکھ مِلہِ تُہٕنٛدِ باڈی ریسٹ، کیٛازِ 7 to 8 hours of sleep چھُ ضروٗری پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ اَکھ مِلہِ تُہٕنٛزِ باڈی ریسٹ، اور دوٚیِم کیٛاہ میلہِ تۄہہِ؟ اجر۔ شۄنٛگنَس چھُ دیٖنِ اِسلامَن اجر تھوٚمُت۔ کَتھ؟ شۄنٛگنَس تہِ چھُ اجر دیٖنِ اِسلامَن تھوٚمُت، لیکِن ییٚلہِ نیت صحیح آسٮ۪س۔ نَتہٕ اگر نیت ٲس، بہٕ شۄنٛگہٕ سُلے، صُبحَس چھُ ٹیوٗشَن گژھُن، بہٕ شۄنٛگہٕ سُلے، صُبحَس چھُ ایٚگزام، تیٚلہِ میلہِ نہٕ اجر کِہیٖنۍ تہِ۔ یِتھَے پٲٹھۍ تُہۍ چھِو بَتہٕ کھٮ۪وان، بَتہٕ کھٮ۪نَس تہِ میلہِ اجر، ییٚلہِ تُہۍ بسم اللہ کٔرِتھ پٔرِو، ییٚلہِ تُہۍ دٔچھنہِ اَتھٕ بَتہٕ کھیٚیِو، اور ییٚلہِ تُہۍ بَتہٕ ییٚمہِ نیتہٕ کھیٚیِو کہِ بہٕ کھٮ۪مہٕ بَتہٕ، اَمہِ پَتہٕ میلہِ مےٚ توانٲیی، بہٕ ہٮ۪کہٕ اللہ تعالیٰ سٕنٛز عبادت بہتریٖن طریٖقَس اندر کٔرِتھ، اَمہِ پَتہٕ کَرٕ بہٕ قرآنٕچ تِلاوت، اور اَمہِ پَتہٕ یِمہٕ بہٕ اِسلامَس بکار، یہِ تہِ بَنہِ تُہٕنٛدِ خٲطرٕ کیٛاہ؟ عبادت۔ اور اَمہِ پَتہٕ کیٛاہ چھِ تۄہہِ کَرٕنۍ کٲم؟ تُہُنٛد دۄہ گژھِ سٹارٹ گژھُن ہمیشہِ کَمہِ سۭتۍ؟ فجرٕ سۭتۍ۔ اگر تۄہہِ منٛز اللہ تعالیٰ ہَن کٲنٛسہِ توفیٖق آسہِ دیُتمُت، اللہ تعالیٰ بَنٲیِن اَسہِ تہِ تِمو منٛز یِم تہجد آسَن پَران، بہتر تہٕ افضل گٔیاو، دۄہ سون گژھِ ہا سٹارٹ گژھُن کَمہِ سۭتۍ؟ تہجد سۭتۍ۔ وۄنۍ اگر نہٕ تہجد پاسِبل چھُ کِہیٖنۍ تہِ، تیٚلہِ کیٛاہ گژھِ گژھُن؟ کم سے کم فجر سۭتۍ سٹارٹ۔ اور اَمہِ پَتہٕ فجرٕ پَتہٕ کیٛاہ گژھِ گژھُن آسُن؟ قرآنِ کریٖمٕچ تِلاوت۔ کیٛازِ؟ شیخ دوسری شاہ شاید تِمن غالباً ناو، یِم زن کعبس اندر امام چھِ، تِم چھِ ونان، تُہۍ وٕچھِو، تُہۍ پٔرِو پننہِ زندگی اندر یوٗت یوٗت تُہۍ دۄہ وٲرۍ قرآن پٔرِو نا، تیٖژ وٕچھِو تُہۍ پننہِ زندگی اندر برکت لٔبِو تُہۍ۔ اگر تُہۍ اکہِ دۄہ اکھ پیج پٔرِو، تُہۍ لٔبِو أکسٕے پیجس سوٗمتھ برکت۔ یوٗتاہ تُہۍ قرآنٕچ ذِکر زیادٕ زیادٕ کٔرِو، تیٖژاہ زیادٕ زیادٕ برکت وٕچھِو تُہۍ پننہِ زندگی اندر۔ اور امہِ پتہٕ امپارٹنٹ چیٖز، مارننگ اذکار تہٕ ایوننگ اذکار۔ 5 منٹ چھِ لگان ہارڈلی یِمن پرنس۔ چھِنہ صبح شام کے اذکار، اسہِ سارنٕے آسن تِم یاد۔ تِم پرٕنۍ صُبحس، تِم پرٕنۍ شامس۔ امہِ پتہٕ اگر تُہۍ سٹوٗڈنٹ چھِ، پنٕنۍ لایف آرگنایز کرٕنۍ کتھ اراؤنڈ؟ یِم زن دۄہس اندر اسہِ پانٛژھ نٮ۪مازٕ چھِ آسان، یِمنٕے نٮ۪مازن اراؤنڈ۔ فجرٕ پٮ۪ٹھ تُلِتھ کوٚتام؟ عشاہس تام۔ پنٕنۍ سٲرٕے دُہٕچ زندگی گژھِ آسٕنۍ أتھۍ اراؤنڈ۔ یِم زن تُہۍ بریکس ٲسِو نا نِوان، سٹڈی بریک چھِ اَسہِ آسان، یا اَمہِ پتہٕ یُس تُہۍ پران چھِو، پتہٕ چھِ تھوڑا بریک نِوان، سۄ گژھِ ہمیشہِ آسٕنۍ کتٮ۪تھ؟ ییٚمہِ ساتہٕ نٮ۪ماز چھِ پرٕنۍ۔ کیازِ؟ نٮ۪ماز چھِ سٲنۍ دِل جوڑان واپس کٔمِس سۭتۍ؟ اللہ رب العالمینس سۭتۍ، اور اَمہِ سۭتۍ چھِ اَسہِ توانٲیی بیٚیہِ واپس میلان۔ اَمہِ پتہٕ امپارٹنٹ چیٖز، اَسہِ گژھِ آسٕنۍ سٲنۍ نِندٕر یۄس زَن چھِ آسان، أسۍ گژھو نہٕ پننہِ نِندرِ سۭتۍ کمپرومایز کَرٕنۍ۔ نِندٕر تہِ چھِ ضروٗری، اور نِندرِ سۭتۍ سۭتۍ چھِ ایٚگزرسایز کَرٕنۍ تہِ چھِ ضروٗری۔ اَمہِ پتہٕ ویٖکلی یِم زَن دروٗس چھِ، تِم اٹینڈ کَرٕنۍ، درسگاہ گژھُن، ٹھیٖک چھا؟ یِتھَے پٲٹھۍ اُستادَن سۭتۍ وۄتھُن بِہُن، اور ساروی کھۄتہٕ امپارٹنٹ چیٖز، یُس زَن تُہُنٛد دوس آسہِ، چاہے وٮ۪س آسہِ، چاہے دوس آسہِ، یہِ گژھِ دیٖندار آسُن۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یُس زَن اکھ شخص چھُ آسان، یہِ چھُ پننِس دوستہٕ سٕنٛدِس دیٖنَس پٮ۪ٹھ آسان۔ اس لیے وٕچھِو تُہۍ کٔمِس چھُو پَنُن دوس بَناوان۔ اور یِتھَے پٲٹھۍ سکوٗلَس اَندَر ییٚمہِ ساتہٕ تُہۍ ٲسِو، تُہۍ گٔژھِو نہٕ تِتھٮ۪ن شُرٮ۪ن سۭتۍ وۄتھٕنۍ بِہِتھ، یِم شُرۍ نہٕ دیٖندار آسَن کِہیٖنۍ تہِ۔ اور اَمہِ پَتہٕ بیٛاکھ اَکھ چیٖز، اللہ رب العالمیٖنَس دُعا کَرُن۔ دُعا چھُنہ سارنٕے یاد، رب زدنی علما۔ اور یِتھَے پٲٹھۍ ساروی کھۄتہٕ بہتریٖن دُعا کُس؟ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یِم دُعا تھاوٕنۍ اور یِتھَے پٲٹھۍ کنٹِنیوسلی توبہٕ کَرُن اور یِتھَے پٲٹھۍ چیرٹی کَرٕنۍ، صدقہٕ خیرات کَرٕنۍ، کٲنٛسہِ سۭتۍ کھُلِتھ مِلِتھ کَتھ کَرٕنۍ، یَتھ أسۍ وَنان چھِنہ ڈٮ۪کہٕ مٕژرِتھ کَتھ کَرٕنۍ، یہِ تہِ چھُ کیٛاہ؟ صدقہٕ۔ کٲنٛسہِ سلام کَرٕنۍ، یہِ تہِ یی کَتھ اَندَر لیکھنہٕ؟ صدقَس اَندَر۔ اور اللہ رب العالمیٖنَس کَرو دُعا کہِ اللہ رب العالمیٖن دِیِن پٔرِتھ تہٕ بوٗزِتھ عمل کَرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.